أعوذ بالله من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، والصلاة والسلام على أشرف الأنبياء والمرسلين، أبي القاسم مصطفى محمد. وعلى آله الطيبين الطاهرين المعصومين المظلومين، سيما على بقية الله في الأرضين، ورحمة الله ومغفرته على المتمسكين بولايتهم ومحبيهم، سيما الحاضرين. ولعنة الدائم على أعدائهم أجمعين من الآن إلى قيام يوم الدين. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. بے پناہ شکر تہٕ حمد خداوند متعالس کُن، ییٚمۍ توفیق دیُت یتھ عظیم رٮ۪تس منٛز خدایہِ سٕنٛدِ بارگاہہِ منٛز عبادت کرنُک، روزٕ درنُک، نماز پرنُک۔ امید تھاوو انشاءاللہ خداوند متعال یُس یہِ باقٕے بچومُت ماہ مبارک رمضان ییٚمہِ ؤریُک چھُ، زیادٕ عبادت کرنُک توفیق کرِ اَسہِ سارنٕے عطا۔ اگر وُنیُک تام یتھ نصفس تام کوتٲہی گٔمٕژ آسہِ، لغزش گٔمٕژ آسہِ، تمہِ سبب آسن نہٕ تِم برکات سۄ اسہِ شٲمِل حال گٔمٕتۍ۔ خداوند متعالس کُن کرو دعا کہِ ببرکت امیر المؤمنین علیہ الصلوۃ والسلام، یِم دۄہ وۄنۍ یِم روٗدۍ، سانٮ۪ن گۄنہن کرِ گُذران۔ تہٕ ییٚمہِ ماہ رمضانٕکۍ برکات، فیوضات کرِ اسہِ شٲمِل حال۔ تلاش چھِ کرٕنۍ، کوٗشِش چھِ کرٕنۍ، چوٗنٛکہِ اکھ بوٚڑ گۄناہ چھُ یُس خداوند متعال پننہِ کِتابہِ منٛز بڑیو گۄنہو منٛز گٔنٛزراوان چھُ، سُہ چھُ یأس، نا اُمیدی خدایہِ سٕنٛدِ رحمت نِش۔ تہٕ ماہ مبارک رمضان ییٚلہِ خدایَن پانے وعدٕ چھُ کوٚرمُت گۄناہ گارن بخشہِ، لذا نا اُمید گژھِ نہٕ یتھ رٮ۪تس منٛز گۄناہ گار گژھُن، بلکہِ کوٗشش چھس کرٕنۍ، تلاش چھس کرٕنۍ۔ ییٚمہِ ییٚمہِ حسابہٕ گۄناہ کٔرمٕتۍ چھِ، تٔمِس چھُ تمہِ حسابہٕ خدایہِ سٕنٛدِ بارگاہہِ منٛز عذر خواہی کرٕنۍ، استغفار کرُن۔ خداوند متعال کرِ سانٮ۪ن تمام گۄناہن پننہِ کرمُک تہٕ لطفُک عفو۔ یِتھ کٔنۍ پٔتمِس جمعہس منٛز عرض کوٚر کہِ دراصل چھُ یُس یہِ اسلام چھُ، یہِ چھُ اسہِ نِش اکھ زندگی ہُنٛد اکھ طریٖقہٕ ہٮ۪تھ یِوان، اکھ ثقافت ہٮ۪تھ یِوان۔ اتھ اسلامس چھُ پنُن اکھ کلچر، پنٕنۍ اکھ ثقافت۔ تہٕ پننٮ۪ن پیروکارن چھُ تعلیٖم کران کہِ تُہۍ یۄس زندگی گُزٲرِو، سۄ گُزٲرِو میانٮ۪ن اقدارن پٮ۪ٹھ، میانٮ۪ن اصوٗلن پٮ۪ٹھ، یِم فراہم چھِ کُلی طور پٮ۪ٹھ قرآن کریٖمس منٛز خداوند متعالن ارشاد فرمٲومٕتۍ تہٕ سنت نبوی صلی اللہ علیہ وآلہ وسلمس منٛز تفصیٖل سان بیان کٔرمٕتۍ تہٕ تمہِ پتہٕ ائمہ اطہار علیہم السلامو وِزِ وِزِ عملاً اسہِ یہِ رفتار، یہِ کردار، یہِ تفکر فکرِ تورمُت، ہوومُت کہِ اصلی زندگی یۄس اسلام یژھان چھُ، سۄ کیٛاہ چھےٚ۔ یہِ اتھ آیہِ شریفس منٛز، یتھ منٛز قرآنس منٛز یِوان چھُ کہِ خداوند متعال ہسا چھُ تۄہہِ پٮ۪ٹھٕ ماہ صیامٕکۍ روزٕ فرض کران۔ یِتھ کٔنۍ یِمن مجلسن منٛز عرض کوٚر کہِ یہِ کتب علیکم الصیام، یُس تۄہہِ پٮ۪ٹھ یہِ فرض کرنہٕ، لعلکم تتقون، تاکہِ تُہۍ بنٲیِو پنُن طرزِ حیات تقویٰ۔ اوترٕ تہِ کوٚرُم عرض، آز چھُ سہل، آز چھِ سٲری متقی، آز چھِ سٲری پرہیزگار۔ مگر یتھ تربیت گاہس منٛز یُس تربیت یافتہٕ نیرِ، تٔمِس گژھِ زندگی تقوٲیی بنٕنۍ، تٔمۍ سٕنٛدِ زندگی ہُنٛد اصوٗل گژھِ تقویٰ بنُن۔ تہٕ یہِ تقویٰ چھُ فٲیدٕ۔ یِتھ کٔنۍ عرض کوٚر، بوٗزمُت تہِ آسہِ علماہن نِش کہِ یہِ دُنیا یُس چھُ، یَتھ چھِ پَنٕنۍ لوٲزمات، یَتھ چھُ پَنُن طریٖقہٕ، یَتھ چھُ پَنُن طبیعتا اَکھ۔ أسۍ ہٮ۪کون نہٕ یہِ بدلٲیِتھ کینٛہہ۔ تہٕ یَتھ زندگی چھِ واریاہ چیٖز تِم، یِم پرٛٮ۪تھ أکِس اِنسانَس برونٛٹھ کُن یِوان چھِ۔ جان تہِ چھِ، خراب تہِ چھِ۔ تہٕ خۄداوندِ مُتعال یہِ پگاہ روزِ قیامت اَسہِ نِش ژھانٛڈِ تہٕ اَسہِ یَتھ منٛز سُہ پتہٕ قۭمت تَمیُک دِیہِ، تِم چھِ جان چیٖز۔ ییٚلہِ أکِس ماحولَس منٛز أسۍ گِرفتار گژھو، تَتھ ماحولَس منٛز آسَن جان چیٖز تہِ، تَتھ منٛز آسَن خراب چیٖز تہِ۔ گۄڈٕنیُکُے چیٖز چھُ اَسہِ کہِ أسۍ گژھو یہِ زانُن جان کیٛاہ چھُ تہٕ خراب کیٛاہ چھُ۔ پتہٕ یہِ جان چھِ، تِم گژھو أسۍ اپناوٕنۍ، یِم خراب چھِ، تِم گژھو أسۍ دوٗر تھاوٕنۍ۔ تہٕ یُس یہِ تقویٰ چھُ، یہِ چھُ یِہوٚے، پننِس پانس کٔرِو مراقبت، پنُن پان رٔچھوُن۔ مگر یعنی اکھ کمس وقتس منٛز نہٕ کینٛہہ، نہ، زندگی پنٕنۍ بنٲیِو یہِ، زندگی پنٕنۍ بنٲیِو۔ امیر المومنین صلوات اللہ وسلامہ علیہ پننٮ۪ن خطبن منٛز، پننٮ۪ن نصیحتن منٛز یہِ تقویٰ الہیچ تیٖژ سفٲرِش کران کہِ گویا فکرِ چھُ تران، اگر کانٛہہ خبر کۭژاہ عبادت تہِ آسہِ کران، تقویٰ گژھٮ۪س نہٕ حٲصِل، زن نہٕ یہِ عبادت امیُک حٲصِل چھُ کِہیٖنۍ۔ ییٚلہِ تاکیٖد وٕچھان چھِ، حتیٰ کہِ خطبن منٛز، نماز جمعہ کٮ۪ن خطبن منٛز، نماز عید کٮ۪ن خطبن منٛز، گۄڈٕنیُکُے چیٖز یُس امام امہِ جمعہُک، امہِ جماعت ہُنٛد تلقین چھُ لُکن کران، سُہ چھُ تقویٰ الہی۔ یہِ چھُ اساس۔ یعنی أسۍ اگر وُمرِ تہِ عبادت کرو، اگر نہٕ أسۍ تقویٰ حٲصِل کرو، زن کوٚر نہٕ کِہیٖنۍ۔ چوٗنٛکہِ أسۍ چھِ خطرس منٛز۔ اگر نہٕ أسۍ تقویٰ پننِس پانس منٛز حٲصِل کرو، أسۍ چھِ خطرس منٛز۔ دُشمن ہیٚکہِ کُنہِ تہِ ساتہٕ یِتھ کانٛہہ تہِ حملہٕ کٔرِتھ تہٕ سون یہِ کینٛہہ دار و ندار چھُ، سُہ ہیٚکہِ سُہ أکِس لحظس منٛز برباد کٔرِتھ۔ ماہ مبارک رمضان چہِ جماعت، ماہ مبارک رمضان چہِ عبادت، ماہ مبارک رمضانٕکۍ دعا، ماہ مبارک رمضانٕچ تلاوت قرآن، یہِ گژھِ اتھ مقصدس منٛز یِن کہِ یہِ روزٕ دار، یہِ قاری قرآن، یہِ دعا خوان، یہِ نماز گزار گژھِ پانس محاسبہٕ کرُن کہِ از اگر نصف ماہ رمضان گُزریو، یتھ نصف ماہ رمضانس منٛز کوٗتاہ گوس بہٕ تقویٰ لحاظہٕ کامیاب۔ چونکہ ییٖتِس کالس انسان پانس حساب کرِ، فکرے ترِ نہٕ۔ ہو پگاہ ہفتہٕ کھنڈ نیرِ، سٲری آسن آسمانس کُن نظر تھٲوِتھ، ژٔنٛدٕر عیٖز ہُنٛد کر نیرِ۔ فکر و ذکر آسہِ پتہٕ کہِ عیٖد گٔژھ یِنۍ تہٕ ماہ رمضان درٛاو۔ ہو ییٚلہِ انسان یتھ فکرِ منٛز روزِ کہِ ماہ رمضان آیو کیٛاہ تام ہٮ۪تھ، اسہِ گوٚوا سُہ حٲصِل کِنہٕ نہ، یِم دۄہ بچیمٕتۍ چھِ، کوٗشش کرِ کہِ یِم دۄہ قبل از کہِ یِم دۄہ مۄکلن، تِم چیٖز گوٚژھُس بہٕ حٲصِل کرُن۔ کہِ اولِ ماہ رمضان تہِ کوٚر عرض کہِ خطبہ شعبانیس منٛز یُس صفات رسول اکرم صلی اللہ علیہ وآلہ وسلم چھُ ماہ مبارک رمضانٕکۍ فرماوان، اسہِ ین انسانن چھُ با امید کران کہِ اگر اسہِ تگہِ اکوے گنٹہٕ یتھ ماہ رمضانس منٛز، بلکہِ اکھ ژیوٗہ اکھ ماہ رمضانس منٛز تگہِ اسہِ پننہِ خٲطرٕ بہتر بناوُن، سانہِ خٲطرٕ چھُ کٲفی۔ تہٕ یہِ موقعہٕ چھُ بالکل ییٖتِس کالس عیٖز ہُنٛد ژٔنٛدٕر نیرِ۔ وُنہِ چھُ نصف ماہ رمضان یِتھَے کٔنۍ۔ بۄچھِ تہِ گوٚو عادت، تشنہِ تہِ گوٚو عادت، وۄنۍ وارٕ وارٕ ہیوٚتُن وۄنۍ أسۍ اَتھ طرزِ زندگی منٛز ڈلٕنۍ کہِ وۄنۍ چھُنہٕ اسہِ گۄڈٕنِکٮ۪ن دۄہن ہیوٗ عذاب گژھان کِہیٖنۍ۔ خب، بہتر چھُ وۄنۍ یہِ فکر و ذکر، اوٚتانۍ اتھ یٔڈ دگ پٮ۪ٹھ ٲس، میادٕ دگ پٮ۪ٹھ ٲس، وۄنۍ چھُ بہتر یہِ فکر و ذکر کرٕنۍ پننِس نفسس پٮ۪ٹھ کہِ ییٚمِس مےٚ تمام تِم شہوت چہِ وتہٕ کرِ بنٛد، وۄنۍ کوٚت ووت یہِ؟ آیا اَمِکۍ پردٕ ؤتھیا تھوٚد؟ یِم حجاب پیٚمٕتۍ ٲسۍ اَتھ پٮ۪ٹھ، یِم گٔیا یَلہٕ؟ مےٚ ہیوٚتا کینٛہہ سمجھُن؟ کیازِ وُنہِ چھُ موقعہٕ۔ پگاہ اگر أسۍ اولِ شوال پتہٕ سمجھو ہے نہ، وۄنۍ گوٚو نہٕ یِتھ کٔنۍ، وۄنۍ گوٚو نہٕ یِتھ کٔنۍ، وۄنۍ چھُ پیارُن نٔیِس ماہِ رمضانس۔ تہٕ خۄدا بہتر زانان نٔیِس ماہِ رمضانس منٛز کُس آسہِ۔ تہٕ خۄدا بہتر زانان نٔیِس ماہِ رمضانس منٛز کٔمِس دی توفیق روزٕ درنس۔ بعضی آسن، مگر شاید روزٕ ہٮ۪کن نہٕ دٔرِتھ کِہیٖنۍ، مختلف چیٖز۔ لذا چھُ بہتر یتھ ماہِ مبارک رمضانس منٛز یہِ تقویٰ پننہِ زندگی منٛز تارُن۔ یِتھ کٔنۍ مےٚ پٔتمہِ لٹہِ تہِ عرض کوٚر، پنٕنۍ زندگی ہُنٛد طریٖقہٕ، لایف سٹایل، تقویٰ کِس اصوٗلس پٮ۪ٹھ قٲیِم کرُن۔ اگر أسۍ اتھ منٛز کامیاب گٔے، اسہِ میلہِ دُنیا تہِ، اسہِ گژھِ آباد ٲخرت تہِ۔ تہٕ یِم دۄہ چھِ انشاءاللہ، شب قدر چھِ یِنہٕ واجنہِ، ٲخری جمعہ چھُ یِنہٕ والُن۔ یِم چھِ عظیٖم، واریاہ عظیٖم۔ اصلاً ماہِ مبارک رمضان ییٚلہِ آو، یہِ آو اسہِ بدلاونہٕ۔ شب قدر یِم آیہِ، تِم آیہِ سرعت اتھ بٔڑراونہٕ۔ یعنی أسۍ اگر گۄڈے ماہِ رمضان پٮ۪ٹھ، یہِ چھُ نسبت بیٚیہِ باقٕے رٮ۪تھ بدلاونہٕ خٲطرٕ بہتریٖن۔ یعنی اگر أسۍ باقین رٮ۪تن منٛز اکھ عبادت کٔرِتھ اکھ قدم برونٛٹھ کُن پکو، ماہِ مبارک رمضانس منٛز اگر أسۍ سۄے عبادت کرو، أسۍ پکو 10 قدم برونٛٹھ۔ یہِ چھِ یتھ خٲصیت۔ وۄنۍ یِم شب قدر چھِ، تمچہِ سرعت ہیٚکِو نہٕ تُہۍ اندازٕ لگٲیِتھ کینٛہہ۔ کہِ سورہ قدرس منٛز چھُ خیر من الف شہر، یعنی 1000 رٮ۪تس یُس تُہۍ فٲصلہٕ طے کٔرِو، یُس تُہۍ فٲصلہٕ 1000 رٮ۪تس تِتھے کٔنۍ عبادت کٔرِتھ، یِتھ کٔنۍ تُہۍ ماہِ رمضانس منٛز کران چھِو، تِتھ کٔنۍ قیام اللیل کٔرِتھ، یِتھ کٔنۍ تُہۍ شب قدرن منٛز کران چھِو، آہ زٲری کران چھِو، دعا پران چھِو، قرآن پران چھِو، مناجات پران چھِو، یِہوٚے اگر تُہۍ 1000 رٮ۪تس روٗزِو کران، دۄہس تہِ، راتس تہِ، صُبحن تہِ، شامن تہِ، یوٚت تُہۍ 1000 رٮ۪تہٕ پتہٕ وٲتِو، توٚت وٲتِو تُہۍ أکسٕے شبس منٛز۔ یہِ چھِ خۄدایَن یہِ سرعت اتھ منٛز کٔرمٕژ۔ أسۍ اگر وۄتھو، أسۍ گژھو کُنہِ جایہِ یۄس ییٚتہِ پٮ۪ٹھ 1000 کِلوٗمیٖٹر دوٗر آسہِ۔ أسۍ اگر پیدل گژھو، یہِ کھیٚیہِ واریاہ وقت۔ أسۍ اگر سایکلس پٮ۪ٹھ گژھو، یہِ کھیٚیہِ تَمہِ کھۄتہٕ کم وقت۔ أسۍ اگر سکوٗٹرس پٮ۪ٹھ گژھو، کھیٚیہِ کم۔ اگر گاڑِ منٛز گژھو، گژھِ کم۔ اگر وۄنۍ جہازس منٛز گژھو، تیٚلہِ گژھِ تَمہِ کھۄتہٕ۔ اگر وۄنۍ جہازٕ کھۄتہٕ زیادٕ پُر سرعت چیٖز آسہِ، سُہ گژھِ کم۔ یہِ فٲصلہٕ چھُ سمٹان، یہِ فٲصلہٕ چھُ گژھان کم۔ ماہِ رمضان چھُ اَمے خٲطرٕ۔ یہِ فٲصلہٕ یُس اَسہِ واریاہ گوٚمُت چھُ، اَسہِ تہٕ خۄدایَس، یہِ چھُ آمُت أکِس رٮ۪تَس منٛز کم کرنہٕ۔ بلکہِ یَتھ رٮ۪تَس منٛز چھِ کانٛہہ ژِہۍ تِتھۍ، کینٛہہ ساعت تِتھۍ کہِ اَکوے قدم اگر تُلہِ، یہِ ووت۔ أمِس چھُنہٕ زیادٕ کرُن کِہیٖنۍ۔ اگر اَکوے قدم۔ تہٕ یَتھ ماہِ رمضانس منٛز چھِ مختلف عبادات، یِم ذٔریعہٕ عبادات چھِ، یِم دعاو، مناجاتو، نمازو، یِم چھِو تۄہہِ ذٔریعہٕ تتھ جایہِ واتنس۔ بعضی چھِ واریاہ پُر سرعت، بعضی چھِ تِمن چھِ سپیڈ کم پہم۔ مثلاً خطبہ شعبانیس منٛز چھُ رسول اکرم صلی اللہ علیہ وسلم فرماوان کہِ روزٕ دٔرِو، انفاسکم فیہ تسبیح، ییٚلہِ تُہۍ روزٕ دٔرِو، تُہُنٛد شاہ کھالُن والُن بنہِ تسبیح۔ وۄنۍ یُس یہِ روزٕ دار، یہِ چھُ بِچارٕ اکھ محنت کران، مشقت کران، یورٕ چھُس دپان سُہ روزٕ دار دِ بیٚیِس افطار۔ یُتھُے ژٕ افطار دِکھ، ژےٚ چھی ڈبل اَمِکۍ ثواب کھسان۔ گوٚو، ژٕ چھُکھ اکھ وۄٹھ تُلان۔ یِتھے کٔنۍ چھُ بہتریٖن عمل شب قدر، بحث علم۔ بہتریٖن۔ أسۍ چھِ مناجات امیر المومنین تہِ پران، أسۍ چھِ دعائے جوشن کبیر تہِ پران، أسۍ چھِ 100 رکعت نماز تہِ پران، کران، أسۍ چھِ استغفار تہِ کران، أسۍ چھِ قضا نماز تہِ پران، أسۍ چھِ عملِ قرآن تہِ کران، مختلف چیٖز، سوٗرٕ چھِ پران۔ یہِ کینٛہہ بیٚیہِ اتھ مفٲتی منٛز لیکھِتھ آسہِ، کوٗشِش چھِ کران أسۍ کرو سورُے سُہ۔ کیازِ یہِ چھِ اکھ راتھ اسہِ آمٕژ نصیٖبس، یہِ گٔژھ نہٕ اسہِ ضایع گژھٕنۍ کینٛہہ۔ رِوایتن منٛز چھُ بہتریٖن عمل یۄس اتھ بہتریٖن شبس منٛز چھِ، سُہ چھُ بحثِ علم۔ زٕ نفر بیہن، اکھ علمی مسئلہٕ کرن حل۔ یوٗتاہ تِم اتھ پٮ۪ٹھ ممارست کرن، یوٗتاہ تِم بحث کرن، یوٗتاہ تِم گفتگو کرن، بیٛاکھ اگر نماز پران آسہِ، مناجات پران آسہِ، تٔمِس چھُ شرط قبوٗل گژھنس کِنہٕ نہ، أمِس چھُ قبوٗل۔ کیازِ؟ خۄداے چھُ یژھان ماہِ رمضان سۭتۍ آگٲہی دِنۍ، بیدٲری دِنۍ۔ سُہ چھُنہٕ یژھان خۄفتہٕ کرُن لُکن۔ علمس چھِ خٲصیت، یہِ چھُ بیدٲری دِوان۔ اسہِ چھُ اُستادا اکھ، خۄدا تھٲینس صحت و سلامت، واریاہ پُرکار اساتیٖدو منٛز، کِتابہٕ لیکھان واریاہ۔ تِہٕنٛز رٔوِشی ٲس شبِ قدرن، تِم ٲسۍ لایبرٔری منٛز بیٚہوان۔ اولِ شب ٲسۍ اژان، افطار کٔرِتھ بیٚہوان ٲسۍ لایبرٔری منٛز۔ تِم ٲسۍ ٲخری شب نیران عملِ قرآن کرنہٕ۔ تمہِ علاوٕ ٲسۍ نہٕ تِم کران کِہیٖنۍ۔ تہٕ یِمن ترٛٮ۪ن شبن منٛز ٲسۍ تِم اکھ کِتاب لیکھان۔ بیٚیہِ ٲسۍ دپان، یتھ شبس چھِ برکت، یعنی بہٕ ییٚلہِ بیٚہوان چھُس لایبرٔری منٛز، بہٕ ییٚلہِ مُطالعہ کران چھُس، یہِ بہٕ باقین شبن کران چھُس، یتھ چھِ برکت۔ مےٚ چھُ واریاہ سمان ییٚمہِ سۭتۍ، بہٕ چھُس ہٮ۪کان واریاہ پٔرِتھ۔ بالکل تِمن ترٛٮ۪ن شبن ٲسۍ تِم آسان۔ خب، پتہٕ ییٚلہِ أسۍ تہِ اتھ أنٛزۍ مٔنٛزۍ گٔے تہٕ بوٗز، نہ، یہِ چھُ ساروی کھۄتہٕ بہتریٖن عبادت۔ أسۍ ٲسۍ پننہِ جایہِ سونٛچان، أسۍ چھِ ییٚتنَس قٲلیٖن ژٹان، وَگٕے ژٹان، یِم نٮ۪مازٕ پٔرۍ پٔرۍ، یِم تسبیٖحن پن ژٹان، استغفار کٔرۍ کٔرۍ۔ یہِ چھُ أنٛدرٕ کنہِ آسان لایبرٔری منٛز، ایئر کنڈیشنس منٛز بِہِتھ کِتاب پھِران، کِتاب لیکھان، أمِس چھُ ناو تہِ بنان، أمِس چھُ رۄپَے تہِ بنان۔ تہٕ أسۍ چھِ مُصیٖبتس ییٚتہِ لٔگِتھ، اَسہِ چھُ آسان کلاسس منٛز وَنان، شبِ قدرن گٔژھۍزیو، عبادتہٕ کٔرۍزیو۔ پتہٕ ییٚلہِ پرٛژھُس، دوٚپُن، نہ، یہِ چھُ رٮ۪وایتن منٛز بہتریٖن چھُ، اگر أسۍ علمی کٲم اتھ شبس منٛز کرو، کیازِ نٲزِل گوٚو اتھ منٛز علم۔ تہٕ یہِ آو حجاب تُلنہٕ۔ نظری کۭتِس کالس کرو أسۍ بحث، کِتابن پٮ۪ٹھ کۭتِس کالس کرو أسۍ بحث، أسۍ کۭتِس کالس ونو کہِ اکھ سُہ طرزِ حیات چھُ اپناوُن، ییٚمِچ بُنیاد تقویٰ آسہِ، ییٚمیُک تفکر تقویٰ آسہِ۔ أسۍ چھِ نظر کران تِمن اشخاصن کُن، تِمن شخصیتن کُن، یِمو حقیٖقتاً یہِ زندگی یتھ تقواہس پٮ۪ٹھ بنٲومٕژ چھےٚ۔ یِمن شخصیتن کُن چھِ أسۍ نظر کران۔ 15 ماہِ مبارک رمضان چھُ روزِ ولادت امام حسن مجتبیٰ علیہ السلام۔ ہجرت پتہٕ چھُ پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم نکاح کران امیر المومنین علیہ الصلوۃ والسلامس فاطمہ زہرا سلام اللہ سۭتۍ۔ بیٚیہِ ؤری چھُ زٮ۪وان امام حسن مجتبیٰ۔ امام حسن مجتبیٰ چھُ یِمو واریاہ کم وٲنٛس کٔر۔ وۄنۍ چوٗنٛکہِ ذِکِر چھُ یِہُنٛد واریاہ گژھان، لہذا چھُ باسان شاید یِم چھِ واریاہس کالس یتھ دُنیاہس منٛز روٗدۍمٕتۍ۔ امام حسن مجتبیٰ چھِ 7 وُہٕرۍ تقریباً ہیوٚر بۄن تاریخ حساب یِم آسان، ییٚمہِ ساتہٕ رسول اکرم صلی اللہ علیہ وآلہ وسلم چھِ وفات کران۔ 50 ہجری منٛز چھِ امام حسن مجتبیٰ علیہ السلام شہید گژھان۔ 50 تہٕ 2 ہجری یا 3 ہجری منٛز چھِ یِم یتھ دُنیاہس یِوان۔ 47 ؤری چھِ یِہٕنٛز وٲنٛس، چھِنہٕ تیٖژاہ بٔڑ وٲنٛسا کینٛہہ۔ خود امام، چوٗنٛکہِ ییٚمہِ ساتہٕ أسۍ امام جواد علیہ الصلوۃ والسلام وٕچھان چھِ، 25 وُہُر، چوٗنٛکہِ اَسہِ نِش چھُنہٕ تیوٗت میٹیٖریل تہِ یِہُنٛد کِہیٖنۍ، اَسہِ چھُ پننہِ جایہِ بس باسان کہِ نہ، ییٚمۍ آسہِ نہٕ اَمہِ کھۄتہٕ زیادٕ زندگی کٔرمٕژ، کیٛازِ ییٚلہِ نہٕ اَسہِ نِش ووتُے تیوٗتاہ کینٛہہ۔ مگر امام حسن مجتبیٰ چھُ الحمدللہ واریاہ، چوٗنٛکہِ یِمو چھِ زندگی کٔرمٕژ بٔڑِ بابس رسول اکرم صلی اللہ علیہ وآلہ وسلمس سۭتۍ، پتہٕ امیر المومنین علیہ الصلوۃ والسلامس سۭتۍ، پتہٕ ٲسۍ پانہٕ امام۔ تہٕ یہِ چھِ پُر برکت زندگی اکھ، واریاہ پُر برکت زندگی۔ تہٕ اَسہِ نِش چھُ الحمدللہ أمِس جناب سُنٛد واریاہ کتابن منٛز موجود چھُ، تاریخ تہِ چھُ، احادیثن منٛز تہِ چھُ۔ اما زندگی چھِ أمۍ سٕنٛز فقط 47 ؤری۔ یعنی لۄکٹیو امامو منٛز یِم گُزرے، یِمو منٛز چھُ اکھ امام حسن مجتبیٰ۔ حالا طرزِ زندگی کیٛاہ اوس؟ خوب تربیت چھِ کٔرمٕژ نبی اکرم صلی اللہ علیہ وآلہ وسلم، سید شباب اہل الجنہ۔ اصلاً مثل پیغمبر اکرم صلی اللہ علیہ وآلہ وسلم۔ یِہٕنٛز زندگی آسی قدرتی اکھ بہترین زندگی، یۄس أسۍ نمونہٕ کہِ طور ہٮ۪کو بیان کٔرِتھ کہِ یہِ أسۍ ماہ رمضانس منٛز پزِ حٲصِل کرُن۔ یِتھ کٔنۍ مےٚ عرض کوٚر، مقالات چھِ آمٕتۍ لیکھنہٕ، کِتابہٕ چھِ آمژٕ لیکھنہٕ یِہنٛدِس سیرتس پٮ۪ٹھ، یِہنٛدِس طرزِ زندگی پٮ۪ٹھ، یِہنٛدٮ۪ن کارن پٮ۪ٹھ۔ گرچہِ کہِ اکھ کٲم چھِ واریاہ بٔڑ، یۄس یِہنٛدِ زندگی منٛز پھِرنہٕ یِوان، تتھ چھِ أسۍ ونان صلح حسن۔ امام حسن مجتبیٰ سُنٛد صلح کرُن تہٕ خلافت ترٛاوٕنۍ۔ یہِ چھُ اکھ بوٚڑ اکھ چیٖزا یُس در زندگی امام حسن مجتبیٰ واقع سپدان چھُ۔ تہٕ یہِ چوٗنٛکہِ یہِ چھُ بوٚڑ اکھ واقع اکھ، لذا چھُ یہِ باقین واقعاتن پانس تحت انان۔ البتہ ییٚلہِ أسۍ امام حسن مجتبیٰ چھُ، چوٗنٛکہِ توحیٖدی تفکر چھُ، امام چھُ، تبیین کرن وول چھُ فکرِ توحیٖدس، قدرتی کتھا یِہنٛز زندگی تہِ گژھِ آسٕنۍ أتھۍ پٮ۪ٹھ۔ کہِ اَسہِ چھُ میلان امام حسن مجتبیٰ علیہ الصلوۃ والسلام سٕنٛز زندگی منٛز کینٛژِ لٹہِ دیُت یِمو پنُن سورُے مال خۄداے سٕنٛدِ وتہِ منٛز۔ یہِ ہیٚکہِ نہٕ اکھ عام انسان کٔرِتھ کِہیٖنۍ۔ اَسہِ چھِ 10 رۄپیہِ کڑان کڑان زُو نیران۔ ییٖتِس کالس چندٕ پٮ۪ٹھ سُہ نیرِ، اگر نہٕ جلدی کُنہِ ڈبس منٛز فقیٖرس اتھس دِمو، مُمکِن چھُ دِل ما نیرِ تٔتھۍ سۭتۍ، ہارٹ فیل تہِ ما گژھِ۔ اگر خۄدا رٔچھِن، مثلاً 10 بجایہِ 50 درٛاو، تہٕ یہِ چھُ مُشکِل۔ چوٗنٛکہِ فِکر چھِ، اَسہِ چھُ باسان، ہے، یہِ جان گوٚو، اگر ژھیوٚنمُتُے تہِ نیرِ ہا، یَتھ نہٕ نیٚبرٕ کِہیٖنۍ یی ہا، سُہ دِمو أسۍ فقیٖرَس۔ چوٗنٛکہِ یہِ چھَنہٕ فِکرِ توحیٖدی کینٛہہ۔ یعنی توحیٖد یعنی خۄدا چھُ۔ خۄداے سٕنٛدۍ تمام یِم فرمٲیشات چھِ، یِم چھِ حکیٖمانہٕ۔ ولو چھِ کہِ مےٚ یی نہٕ اَتھِ۔ مےٚ اگر خۄداے چھُ دَپان، "لن تنالوا البر حتى تنفقوا مما تحبون"، ہو، مےٚ ترِ نہٕ وٕنکیٚس فِکرِ کہِ بہٕ نسا ہٮ۪کہٕ نہٕ تَتھ جایہِ وٲتِتھ، ییٖتِس کالَس نہٕ بہٕ اِنفاق کَرٕ تِم چیٖز یِم مےٚ پانَس پَسنٛد چھِ۔ ہو، مےٚ چھیی نہٕ یہِ فِکر۔ لذا چھُس بہٕ 10 لَٹہِ گۄڈٕ اَتھ پونٛسَس دِوان نظر تہِ، اگر رۄپیہِ نی چندس ٲس تہٕ بہتر چھُ 10 رۄپیو بجایہِ رۄپے کَڑٕنۍ۔ اما وجوٗدِ اقدس امام حسن مجتبیٰ علیہ الصلوۃ والسلام، تِم چھِ أکِس تفکرس تحت، تِمن چھِ پتہ بہٕ کٔمِس سۭتۍ چھُس سودا کران۔ لذا تِمن چھُ باسان مےٚ اگر سورُے مال تہِ دیُت، تمہِ پتہٕ آو نہٕ مےٚ تسلی کِہیٖنۍ۔ تِم چھِ یہِ تکرار کران، بعضی وقتہٕ سورُے مال دِوان، بعضی چھِ دپان نصف مال دیُتُم۔ یہِ فِکر ییٚلہِ اِنسانَس منٛز گژھان چھِ نا، کہِ تٔمِس چھُ باسان خۄدا چھُ سورُے، پَنُن پان چھُنہٕ کِہیٖنۍ، پَتہٕ چھُ تٔمِس سورُے باسان، یی چھُ، یہِ چھُ خۄداے سُنٛد، بہٕ دِمہٕ تٔمۍ سٕے۔ مےٚ راے نہٕ کِہیٖنۍ، میون چھُے نہٕ کِہیٖنۍ۔ مگر أسۍ چھِ یہِ ذہنی طور پٮ۪ٹھ سَمجھان، اگر کُنہِ حدس تام سَمجھو۔ ائمہ اطہار علیہم السلام، اہل البیت علیہم السلام چھِ یِم عملاً اَسہِ ہاوان، عملاً اَسہِ ہاوان۔ مثلاً، اکھ چھُ از زندگی امام حسن مجتبیٰ علیہ الصلوۃ والسلام کہِ حجس ٲسۍ گژھان۔ آغا صٲبس کٔرِن خۄدا درجات عٲلی، تِم زبٲنۍ چھُو تۄہہِ بوٗزمُت۔ گژھان ٲسۍ، پیدل ٲسۍ گژھان مدیٖنہٕ پٮ۪ٹھ تا مکہ تام پیدل۔ سوٲرۍ ٲسٕکھ، اوٗنٹ تہِ ٲسِکھ، گُر تہِ ٲسِکھ، یِم ٲسۍ سۭتۍ آسان، مگر امام ٲسۍ پکان پیدل۔ یِم وۄنۍ اپٲرۍ پکان ٲسۍ، یِم سوار ٲسۍ وٕچھان، تِم ییٚلہِ امامس وٕچھان ٲسۍ پیادٕ، تِم ٲسۍ وسان پتھر، متابعت ٲسۍ کران امامس۔ مگر یۄس فکر امام سٕنٛز ٲس، سۄ ٲس نہٕ تِمن یہِ امام کیازِ گژھِ کعبہٕ پیدل؟ یہِ چھُ کیٛاہ؟ یا امامس متعلق چھُ یہِ کہِ ییٚمہِ ساتہٕ وضو کران ٲسۍ، امام سُنٛد رنگ اوس تغیٖر گژھان۔ أسۍ کوٗتاہ کرو پانس فشار انو تہٕ رنگ کرو تغیٖر؟ اسہِ اگر کانٛہہ ایجنسی وول بُلایہِ، تھانہٕ وول بُلایہِ، ژےٚ ہسا چھی حٲضِر گژھُن، توٚتانۍ آسہِ مےٚ ذِکرِ یوٗنسیہ پوٚرمُت ساسہِ لٹہِ، گرِ نیرٕ بہٕ وضوٗ، مُمکِن چھُ اوٚش تہِ ما وسٮ۪م وضوٗ کران کران، وۄزُل رنگ تہِ ما، کیازِ پتہ چھم نہٕ اتہِ کیٛاہ بنہِ۔ یقیٖن چھُم اتھ چیٖزس پٮ۪ٹھ، یقیٖن چھُم۔ وۄنۍ ییٚلہِ غلطی کٔرمٕژ آسہِ، تیٚلہِ چھُ بِچار أمِس چھِ 5-6 کِلوٗ أتی وسان۔ یہِ چھُ شانہٕ تہِ گژھان بۄن کُن، کلہٕ تہِ گژھان ہوٚل۔ پتہٕ تٔمِس فقیٖر سٕنٛدۍ پٲٹھۍ پکان، ہے، وۄنۍ گوٚژھُس میانہِ بُتھیُک آر یُن، وۄنۍ گوٚژھ نہٕ، اگر غلطی گٔمٕژ آسہِ۔ چوٗنٛکہِ یقیٖن چھُ غلطی چھِ گٔمٕژ، یہِ نفر یُس چھُ، أمِس چھُ اختیار، یہِ ہیٚکہِ مےٚ سزا دِتھ۔ بہٕ ییٚلہِ گژھٕ، یہِ دِیہِ مےٚ سزا، احتمال قوی چھُ، یہِ دِیہِ مےٚ سزا۔ لذا چھُس بہٕ گۄڈٕنٮ۪تھ پننِس وۄنۍ دِلس بیٚہناونہٕ خٲطرٕ مُختٔلِف چیٖز کران، یا اگر بہٕ تیٲری کرٕ، مثلاً پلو لاگہٕ، اوٚتنَس گژھٕ، مےٚ چھِ آسان سۄ نٹھ۔ چوٗنٛکہِ خۄدایَس پٮ۪ٹھ چھُنہٕ یُتھ یقیٖن، لذا ییٚمہِ ساتہٕ خۄدایَس برونٛٹھ کَنہِ چھِ گژھان، یِژھ کامہِ چھَنہٕ گژھان۔ چھا کِنہٕ نہ؟ سادٕ پٲٹھۍ اگر أسۍ سمجھو أسۍ، اگر شامن یی فون، صُبحن ہسا چھِ ژےٚ I B دفتر واتُن۔ بہٕ کرٕ گۄڈٕ فونس پٮ۪ٹھ، ہے، کتھ سا ہے؟ مےٚ کیٛاہ چھُ تتہِ کرُن؟ أتھۍ منٛز یی واٹس ایپ میسیج، تتھ منٛز یی کانٛہہ کاغذ، تتھ منٛز آسن نامے اعمال میٲنۍ لیکھِتھ۔ مےٚ آسن یِم کامہِ کرِمژ۔ راتھ نیرِ نہٕ سیوٚد کینٛہہ، مےٚ آسہِ راتس لرِ پھِرُن۔ وۄنۍ چھَم نہٕ پتہ صُبحن کٔژن دۄہن تھاونم بنٛد، کیٛاہ تھاونم۔ یقیٖن چھُم یِمن چھُ اختیار، یہِ تہِ چھُم یقیٖن، یِمن چھُ اختیار، یِم ہٮ۪کن مےٚ سزا دِتھ۔ تہٕ تِژھٕے حالت چھَم گژھان۔ بہٕ ییٚلہِ نٮ۪مازِ پرنہِ یِوان چھُس، وضوٗ کران چھُس، ہو، مےٚ چھُ پتہ، سُہ کتہِ تہٕ بہٕ کتہِ۔ مےٚ چھِ گۄناہ طوٗفان تُلمُت، گۄناہ کٔرۍ کٔرۍ۔ مےٚ چھِ پنٕنۍ نامے اعمالٕکۍ ورق کٔرمٕتۍ سیاہ، مگر گرٛین چھُم نہٕ۔ بُتھ چھُس تِتھ کٔنۍ چھلان، نٮ۪مازِ چھُس تِتھ کٔنۍ واتان، ہُمِس سۭتۍ تہِ کتھا، ییٚمِس سۭتۍ تہِ کتھا۔ سۄ تیٲری چھنہٕ کُنہِ جایہِ کہِ بہٕ آسہٕ نیٚبرٕ کنہِ، یہِ آو نٮ۪ماز گُزار، أمِس چھُ پننِس خالقس سۭتۍ مُلاقات کرُن، أمِس چھُ سمکھُن۔ یہِ چھُ سُہ، ییٚمۍ گۄنہو سۭتۍ تمام حد حدوٗد پھٕٹرٲومٕتۍ، أمِس چھُ تٔمِس برونٛٹھ کنہِ گژھُن، اگر یہِ یژھٮ۪س أتی کرٮ۪س نابوٗد۔ آنن فانن منٛز کرٮ۪س ختم۔ مگر أسۍ وٕچھو پنٕنۍ حالت، أسۍ ییٚلہِ وضوٗ کران چھِ، أسۍ ییٚلہِ نٮ۪مازِ کُن گژھان چھِ، مسجدن کُن گژھان چھِ، جماعت کُن گژھان چھِ، سون کیٛاہ حال چھُ آسان؟ تغیٖرِ رنگ چھنہٕ کتھٕے۔ تغیٖرِ رنگ چھنہٕ کتھٕے۔ یہِ چھُ اَسہِ بوٗزمُت، ییٚلہِ کُنہِ جایہِ نٮ۪ماز ٲسِو پران، جماعت آسہِ، اگر امام یِنَے آسہِ، جان گوٚو صفن منٛز بِہُن۔ اتنس گژھِ استغفار کرُن، اتنس گژھِ ذِکر پرٕنۍ۔ خۄداے چھُ رحم کران۔ آے، اَسہِ چھُ چیٚٹھۍ، أسۍ بیٚہمو نیٚبرٕ کنہِ تاپس ییٖتِس کالس۔ ہُہ کوہ انوون، یتھ کوہس، ہُمۍ سُنٛد آبروٗ ریٖزی کرو، یتھ کوہ، ہُہ ژھُنوون ختم کٔرِتھ۔ دِمو پتہٕ ییٚلہِ ہُہ آو، یہِ کوٚرُن اللہ اکبر، یِمو اوس دَوان دَوان، یا اللہ، دروازٕ پٮ۪ٹھَے۔ ہُہ بِچار کۭتِس کالس پرِ وۄنۍ سبحان اللہ، سبحان اللہ۔ پتہٕ چھِنہٕ اللہ اکبر تہِ بڑِ کران، ہُہ بِچور وۄتھِ ہا تھوٚد، وۄتھِ نہٕ۔ یا أڑۍ چھِ چالاک آسان، چھِ دوٗرے لگان، ان اللہ مع الصابرین۔ ہُہ بِچار پھسیو وۄنۍ یِتھَے۔ نٮ۪مازِ منٛز چھِ تِتھ کٔنۍ آسان، گرٛینٕے چھِنہٕ۔ یہِ چھُ سٲنۍ طرزِ زندگی چھِ یِژھٕے۔ نٮ۪مازِ وۄتھو، گژھو، شُغلا وُغلا کرو، وۄتھو تہٕ نیرو۔ یہِ چھِ سٲنۍ طرزِ زندگی۔ امام حسن مجتبیٰ علیہ الصلوۃ والسلام سٕنٛز طرزِ زندگی چھِ یہِ کہِ تِم ییٚلہِ وضوٗ کران چھِ، تِمن چھِ نٹھ کھژان۔ تِم ییٚلہِ وضوٗ کران چھِ، تِمن چھُ رنگس تغیٖر گژھان۔ یہِ رنگ تغیٖر گژھُن، یہِ اضطراب گژھُن، یہِ چھُ سارنٕے یِوان اَتھِ۔ تَتہِ نَس چھُ اکھ فرد آسان، سُہ چھُ عرض کران، "یا ابن رسول اللہ، دلیٖل کیٛاہ گٔے؟ تُہۍ آیِو وضوٗ کرنہِ، وضوٗ کران کران ژایو تۄہہِ بدنس نٹھ، مےٚ باسیو اضطراب، دلیٖل۔" "ژےٚ چھے نا پتہ مےٚ کٔمِس برونٛٹھ کنہِ چھُ کھڑا گژھُن؟" أسۍ ہٮ۪کو أکِس تٔمِس نفرس نِش، ییٚمِس ذرایعو ذٔریعہٕ میٲنۍ کانٛہہ غلطی پتہ لٔج، بہٕ ہٮ۪کہٕ تٔمِس مُختٔلِف دٔلیٖل أنِتھ، 10 غلطیو منٛز پانٛژھ غلطی مِٹٲیِتھ۔ دَپَس، ژےٚ حظ چھے انفارمیشن غلط، ژےٚ حظ چھُے ہُہ غلط، ژےٚ حظ، دراصل اوس یِتھ کٔنۍ، ہُہ اوس۔ مُمکِن چھُ 10 منٛز مِٹن پانٛژھ، پتہٕ روزن پانٛژَے۔ اگر اوٚتام پانٛژھ ٹاس پیٚہن، وۄنۍ پیٚیہِ اَکوے۔ مگر خۄدایَس برونٛٹھ کنہِ کُس بہانہٕ اَنو؟ ییٚمِس سورُے کینٛہہ عیان چھُ، یُس مےٚ برونٛٹھ کنہِ اِستاد گوٚو، یہِ کُس چھُ؟ غلاظت سۭتۍ، نجاست سۭتۍ بٔرِتھ، یہِ کُس چھُ؟ بہٕ کیٛاہ چھُپاو تٔمِس نِش؟ بہٕ کُس پردٕ تُلہٕ، سُہ ترٛاوٕ پانس پٮ۪ٹھ، پتہٕ کرٕ بہٕ اللہ اکبر۔ دپ خۄدایَن وُچھ، یہِ وُچھ ییٚتھۍ سفید پردسٕے یوت، امہِ أنٛدرٕ کیٛاہ چھُ، یہِ ہیٚکہِ نہٕ وُچھِتھ کِہیٖنۍ۔ کیٛازِ چھُنہٕ گژھان؟ چونکہ یقیٖنٕے چھُنہٕ۔ اَسہِ چھُ یہِ پتہ، یہِ ونان یِم چھِ، تیوٗت طوٗفانہ چھُنہٕ یہِ کینٛہہ۔ عقل چھُ حُکُم کران دفع ضرر محتملُک، کہِ بنان چھُ یِم زن ٲسۍ ونان پوٚز، 10% زن اوس اَمہِ منٛز پوٚز، أسۍ پھسو پگاہ۔ یہِ دفع ضرر محتمل کرو، یُس یہِ ضرر احتمٲلی اَسہِ چھُ، بنان چھُ پگاہ ما آسہِ جہنم، بنان چھُ پگاہ ما آسہِ قیامتُک دۄہ پرٛژھٕ گٲر، بنان چھُ خۄدا ما رٹہِ، ژھٕنو اوس نٮ۪مازا پٔرِتھ، ژھٕنو عبادتھا کٔرِتھ، پگاہ دپو اگر اوس تہٕ اوس۔ مگر یِم یقیٖنس پٮ۪ٹھ واتان چھِ، تِم چھِنہٕ یِتھ کٔنۍ معاملہٕ کران کینٛہہ۔ تِم چھِ مثل امیر المومنین، اللہ اکبر، غافل از دنیا و ما فیہا۔ امہِ پتہٕ وۄنۍ تیٖر کٔڑتن، امہِ پتہٕ کیٛاہ کٔرتن، کِہیٖنۍ چھنہٕ پتہ۔ نمازِ تیٲری کرٕنۍ، پننِس پانس نظر کرٕنۍ، بہٕ چھُس کیٛاہ تہٕ مےٚ کٔمِس برونٛٹھ کنہِ اِستاد گژھُن، یہِ کوٗتاہ چھُ مےٚ زانان، بہٕ کوٗتاہ چھُسن یہِ زانان، أمۍ سٕنٛدِس حدِ اختیارس منٛز کیٛاہ چھُ۔ سۄے حالت تہٕ سۄے کیفیت چھِ یِمن گژھان۔ اَسہِ چھُ یِوان وننہٕ، یہِ طرزِ حیات اپنٲیِو تُہۍ، یہِ طرزِ حیات اپنٲیِو۔ یِم چھَنہٕ یہِ کہِ أسۍ وَنو کٲنٛسہِ، او سون امام حسن مجتبیٰ اوس سُہ، ییٚمِس وضوٗ کرنہٕ وِزِ ییٚمِس جنابس رنٛگس تغیٖر گژھان۔ اصل یِم کتھٕ چھیی نہٕ امہِ خٲطرٕ۔ یہِ چھُ اکھ ماڈل اکھ اَسہِ، یہِ چھُ اکھ الگوٗ اَسہِ۔ یہِ خۄدا وَنان چھُ یِتھ کٔنۍ تُہۍ زندگی کٔرِو، یِم چھِ تِتھَے کٔنۍ زندگی کران۔ اَسہِ پَزِ یِم عادت پانَس منٛز تھاوٕنۍ، یِم عادت گژھن اَسہِ پانَس منٛز یِنۍ۔ اگر نہٕ یِن، خوب، تیٚلہِ چھُنہٕ اَسہِ یِمَن سۭتۍ کانٛہہ رلان، یعنی واسطہٕ۔ خوب، علاوٕ کتھ کرنہٕ خٲطرٕ چھِ دُنیاہس منٛز ییٖتیٛاہ لُکھ، اکھ چھُ امام حسن مجتبیٰ، أمۍ سٕنٛز تہِ کرو کتھ۔ نہ، حقیٖقتاً یِژھ حالت تہٕ یُتھ یقیٖن، یُتھ یقیٖن۔ مےٚ چھُ اَکہِ لَٹہِ عرض کوٚرمُت، انشاءاللہ آسہِ تۄہہِ یاد۔ اَسہِ یِم اعمال بجا چھِ اَنان، فروعات۔ بعضی عملہٕ چھِ تِم، یَنہٕ دۄہ پٮ۪ٹھ أسۍ بالغ گٔے، تام وٕنیُک تام۔ 30 ؤری گٔے، اَڑٮ۪ن گٔے 40 ؤری، اَڑٮ۪ن گٔے 50 ؤری بالغ گٔمتِس۔ تَمہِ دۄہ چھِ تِم شروٗع کَرِمَژ، وٕنیُک تام چھِ أسۍ تِم انجام دِوان۔ پتہٕ چھِ أسۍ تِمن عملن منٛز شکس منٛز مبتلا گژھان، در حالانکہ گژھٕنۍ گژھو نہٕ أسۍ۔ مثلاً مےٚ اگر 15 ؤرشہِ اوسُس بہٕ، مےٚ لٲج نٮ۪ماز پرٕنۍ، مےٚ چھُ گرِ ماحول، مےٚ دِژٕکھ نہٕ گرِ قضا کرنہٕ، مےٚ روٗد 15 وٕہٕرۍ پٮ۪ٹھٕ نٮ۪ماز چھُس بہٕ پران۔ وۄنۍ ووتُس بہٕ 45 وُہُر مثلاً، مےٚ کوٗتاہ کال گوٚو نٮ۪ماز پران؟ 30 ؤری۔ اکھ کٲم دۄہس منٛز پانٛژِ لٹہِ۔ یہِ کوٗتاہ گژھِ آسٕنۍ محکم گٔمٕژ۔ مگر بہٕ ییٚلہِ وٕنکیٚس تہِ وٕچھان چھُس، مےٚ چھُنہٕ پوٗرٕ اَتھ پٮ۪ٹھ یقیٖنا گژھان کینٛہہ۔ مےٚ چھُ مٔنٛزۍ شک گژھان، مٔنٛزۍ کیٛاہ تام گژھان، مٔنٛزۍ ہُہ گژھان، مٔنٛزۍ۔ یہِ کیٛازِ چھُ گژھان؟ چوٗنٛکہِ ییٚمہِ فِکرِ تہٕ ییٚمہِ اعتقاد کہِ ذٔریعہٕ بہٕ عمل کران چھُس، تَتھ منٛز چھُ مےٚ ضعف۔ ییٚلہِ مےٚ تَتھ منٛز ضعف اوس، بہٕ چھُس أکسٕے سطحس پٮ۪ٹھ۔ بہٕ چھُس أکسٕے سطح۔ یعنی حقیٖقتاً اَسہِ اگر 10 ؤرین، 20 ؤرین نٮ۪ماز پٔر، وضوٗ کوٚر، خۄدایَس برونٛٹھ کنہِ سبحان ربی الاعلیٰ پوٚر، سبحان ربی العظیم پوٚر، الحمدللہ پوٚر، ایاک نعبد و ایاک نستعین پوٚر، یہِ گژھِ نا کینٛہہ اَسہِ منٛز اثر کرُن؟ 30 ؤرین، پانٛژِ لٹہِ دۄہس منٛز، اَکوے چیٖز چھِ أسۍ کران۔ یہِ گژھِ ضروٗری اثر ترٛاوُن۔ اَسہِ منٛز چھُ فی الحال یہِ اثر کہِ سورہ حمد چھُنہٕ اَسہِ مٔشِتھ گژھان کِہیٖنۍ۔ یہِ مٔشراوُن أسۍ ضروٗر۔ اَسہِ اگر خبر کِتھ کٔنۍ سورہ حمد چھُ اَسہِ بالکل آٹومیٹکلی یِوان ذہنَس منٛز۔ کیٛازِ؟ اَتھ چھُ گوٚمُت واریاہ کال اَتھ پَران۔ خب، یہِ اوس گۄڈٕنٮ۪تھ، ییٚمہِ ساتہٕ تۄہہِ نٮ۪ماز لٲجِو پَرٕنۍ، یِم چیٖز گژھن اَصٕل پٲٹھۍ ذہنَس منٛز یِنۍ، زیٚوِ پٮ۪ٹھ گژھن یِم یِنۍ۔ مگر وۄنۍ دِژ خۄدایَن 70 ؤری وٲنٛس۔ 55 ؤرین پوٚر اَسہِ سورہ حمد۔ قرآن چہِ یِم سورٕ، تسبیح پوٚر، تقدیس کوٚر۔ آیا 55 ؤرین ہٕنٛز ذِکر ترٛایہِ نا مےٚ منٛز اثرٕے؟ ترٛاوٕنۍ گژھِ، ضروٗر گژھِ ترٛاوٕنۍ۔ اگر یہِ تٔتھۍ مرحلس پٮ۪ٹھ روٗز، تیٚلہِ چھُ اَسہِ چیک کرُن سُہ ایمان، ییٚمۍ أسۍ اوٚتام واتنٲے، ییٚمہِ خٲطرٕ أسۍ یہِ کٲم کران چھِ، سُہ چھا صحیح کِنہٕ تتھ منٛز چھُ کُنہِ جایہِ مُشکِل۔ امام حسن مجتبیٰ چھُنہٕ تتھ منٛز مُشکِل کِہیٖنۍ۔ ییٚلہِ امام حسن مجتبیٰ یی، نٮ۪ماز پرِ، وضوٗ کرِ، أمِس منٛز چھُ سُہ حالت گژھان کہِ أمِس چھِ پتہ یہِ نٮ۪ماز کیٛازِ چھِ تہٕ کٔمِس برونٛٹھ کنہِ چھِ۔ یہِ چھِ پتہ۔ ییٚمہِ ساتہٕ یِم عبادت أسۍ کران چھِ نا، نٮ۪ماز چھِ پران، روزٕ چھِ دران، در حالانکہ مثلاً اکھ فردی اکھ، یہِ چھُ سون أنٛدروٗن بدلاوان۔ یُس اَسہِ یہِ بدلے، یہِ گژھِ کُنہِ جایہِ یُن اَتھِ۔ مثلاً اَسہِ کٔر ماہِ رمضانَس منٛز 3 دۄہَن مشقت، محنت، روزٕ دَرِ، ایکسٹرا نٮ۪ماز پَرِ، یِم نہٕ اَسہِ پَرنہٕ آسٕے۔ اَسہِ ٲسۍ پانٛژھ وقت نٮ۪ماز پَران کٲفی چھُ۔ نہ، آز پَرِ اَسہِ نٲفلہٕ پَرِ، ہُم یِم واریاہ، شَبچہِ نٮ۪ماز تہِ پَرِ، یہِ بَنیو اَتھ واریاہ اَکھ چیٖز اَکھ، محنت کٔر۔ وۄنۍ گژھِ اَمیُک اثر أمِس روزدارَس نِش اَتھِ یُن۔ ییٚلہِ پگاہ أمِس کانٛہہ نیٚبرٕ کنہِ روب کرِ، اذیت کرٮ۪س، آزار دِیَس، اگر أمۍ انسانن تٔمِس سۭتۍ تِتھے کٔنۍ واپس برخورد کوٚر، مثلاً کٲنٛسہِ ووٚن أمِس ناسزا، ییٚمۍ پوٚرُس بیٛاکھ ناسزا۔ خب، اَمیُک مطلب گوٚو کہِ 3 دۄہن ہٕنٛز یۄس یہِ محنت چھِ، یہِ چھَنہٕ أمِس منٛز اثر انداز گٔمٕژ کینٛہہ۔ مےٚ کوٚر اوترٕ تہِ عرض کہِ أسۍ چھِ وٕنکیٚس ماحولس منٛز سٲری چھِ روزدار۔ پتہٕ ییٚلہِ ماہِ رمضان مۄکلان چھُ، پتہٕ ییٚلہِ کانٛہہ دَرِ ہا کانٛہہ روزدَس، تٔمِس کوٗتاہ سَکھ گژھان، چوٗنٛکہِ نیٚبرٕ چھُ آسان بدل اکھ ماحول۔ دِل چھُ تٔمِس یژھان، ہے وٕچھ، اگر نہٕ مےٚ وٲجِب آسان، بہٕ تہِ کرٕ ہا وٕنکیٚس، لُکھ ٲسۍ چٮ۪وان چاے، بہٕ تہِ چٮ۪مہٕ ہا، لُکھ ٲسۍ کھٮ۪وان، بہٕ تہِ کھٮ۪مہٕ ہا۔ 3 دۄہن کوٚر، یتھ منٛز چھُ اکھ ماحول بنان، زٮ۪و چھِ أسۍ تھاوان کنٹرولس منٛز۔ عیٖز تانۍ ہا کِنہٕ عیٖز پتہٕ خٲطرٕ؟ عیٖز پتہٕ خٲطرٕ۔ اگر أمِس سۭتۍ وۄنۍ کانٛہہ تیُتھ چیٖز گوٚو، أمِس گوٚو ناگوار، کٲنٛسہِ کوٚرنَس ناسزا، أمۍ کوٚرُس یورٕ، گوٚو یہِ محنت چھَنہٕ کارگر گٔمٕژ کینٛہہ۔ محنت کٔرٕنَے، کٔمی کٲنٛسہِ تہِ تھٲونَس نہٕ کینٛہہ، مگر ییٚمہِ خٲطرٕ یُس تفکر اَتھ محنتَس پتہٕ اوس، سُہ چھُنہٕ أمِس منٛز صحیح۔ شٲمی آو مدیٖنہٕ۔ بہٕ وَنو تۄہہِ تِم کَتھٕ یِم تۄہہِ آز تام ساسہِ لَٹہِ بوزمٕژ چھِ۔ نوٚو وَنو نہٕ بہٕ کِہیٖنۍ۔ یِم نَیہِ، مثلاً، أسۍ بیٚہمو نوٚو وۄنۍ کینٛہہ، نوٚو تعبیٖرا کَرو، نہ، یِم تۄہہِ کَتھٕ بوزمٕژ چھِ۔ شٲمی آو، أمۍ، اَکھ رِوایت چھُ، مدیٖنہٕ آو، تَتہِ سَمکھیوس، بیٛاکھ رِوایت چھِ، پَکان ٲسۍ، أکِس سوارِ پٮ۪ٹھ اوس سوار امام حسن مجتبیٰ علیہ السلام، بیٚیِس سوارِ پٮ۪ٹھ اوس سوار یہِ شامُک نفر۔ خب، أمۍ بوٗزا یہِ چھُ فرزندِ علی علیہ السلام، کیٛاہ گوٚو سا؟ أمۍ لوگ امیر المومنین سٕنٛدِ ناوٕ لعن کرُن۔ یہِ تھٲیزیو یاد۔ لعن چھِنہ لعن، لعنت اللہ علی الکاذبین۔ یعنی خۄداے سٕنٛز لعنت چھِ، نفریٖن چھُ کٔمِس؟ یُس اَپُز وَنہِ۔ اَکھ گٔے لعن، بیٛاکھ گوٚو سب۔ سب گوٚو ناسزا وَنُن۔ ہو۔ شامس منٛز یہِ رٲیِج گوٚو، سُہ اوس سبِ علی۔ بدگویی ٲسۍ کران امیر المومنین سٕنٛز، لعن ٲسۍ کران امیر المومنینس، حتیٰ ناسزا ٲسۍ ونان۔ تِہنٛزٕ نٮ۪مازٕ، تِہنٛدۍ جمعہ، تِہنٛدۍ قنوت، تِہنٛدۍ دعا، ٲسی نہٕ تیٖتِس کالس قبوٗل، ییٖتِس کالس نہٕ امیر المومنین علیہ الصلوۃ والسلامس نسبت تِم یہِ بدگویی یا بدکلٲمی کران۔ یہِ اوس اکھ گورنمنٹ لیولہِ پٮ۪ٹھ اکھ حُکُم، یُس اتھ ماحولس منٛز پلہِ۔ خوب، یُس اتھ ماحولس منٛز پلہِ، اتھ منٛز چھِ زٕ طریٖقہٕ، زٕ طبقہٕ چھِ۔ اکھ چھِ تِم یِمن پتہ چھِ علی کُس چھُ، یِم زانن امیر المومنین علیہ الصلوۃ والسلام کِژھ شخصیت۔ تمہِ پتہٕ چھُ تِمن پننہِ شخصی مفادو خٲطرٕ امیر المومنین علیہ الصلوۃ والسلامس نسبت بدگویی کرٕنۍ، چونکہ تِمن گژھن تِم پنٕنۍ مفادات حٲصِل۔ یہِ گوٚو اکھ طبقہٕ۔ بیٛاکھ طبقہٕ چھُ نہ، ییٚمۍ گۄڈٕنِکۍ طبقن چھُ ماحولہ بنوومُت۔ یِم چھِ حٲکِم، یِم چھِ عٲلِم، یِمن اتہِ چھُ ممبر، یِمن اتہِ چھُ جمعہ۔ یِمو چھُ تیُتھ ماحولہ بنوومُت کہِ یِم یتھ جایہِ گژھان چھِ، تتہِ چھِ یِم امیر المومنین علیہ الصلوۃ والسلامس نسبت بدگویی کران۔ گورنمنٹ لیولہِ پٮ۪ٹھ تہِ چھُ حُکُم نامہٕ نیران، کٕہٕنۍ نٮ۪ماز چھنہٕ، کٕہٕنۍ قنوٗت چھُنہٕ، کٕہٕنۍ جمعہ چھُنہٕ، کٕہٕنۍ امام یی نہٕ منسوٗب کرنہٕ تیٖتِس کالس، ییٖتِس کالس نہٕ سُہ سبِ علی یا لعنِ علی یا بدگویی کرِ امیر المومنین علیہ السلام۔ ہُہ یِم لُکھ وۄنۍ اتھ ماحولس منٛز پلے، تِم کیٛاہ کرن؟ یہِ چھُنہ وٕچھُن مُقصر کُس چھُ اصلی۔ مثلاً، یہِ چھُ بیٚمہِ اکھ علاقہ نِیِو، تتہِ چھِ فقط بیٚمنہِ کٮ۪ن ہٕنٛز بدگویی چلان۔ ہو، أڑۍ چھِ تِم یِم ڈیلِبریٹلی کران چھِ، تِمن آسہِ تۄہہِ سۭتۍ کانٛہہ عناد۔ أڑۍ چھِ تِم نہ، یِمن وۄنۍ 10 ؤری، 20 ؤری یی بوزان، تِم زاننٕے نہٕ بیٚمِن کتہِ گوٚو۔ تِم چھِ پانے یہِ کران۔ وۄنۍ اگر یِمو منٛز کانٛہہ نفر آو تُہنٛدِ بستی منٛز، پتہٕ تۄہہِ بستی تہٕ تُہنٛدٮ۪ن زِٹھٮ۪ن خلاف لوگُن بدگویی تہٕ بد کلام کرُن، یِمن ہٕنٛز ریئیکشن کیٛاہ آسہِ؟ یہِ چھُ اَسہِ ہیٚچھناوان امام حسن مجتبیٰ۔ آز تہِ چھُ امیر المومنس خلاف بدگویی گژھان، بدکلٲمی گژھان، یا مثلاً مختلف ائمہ اطہار علیہم السلامن نسبت مختلف طریقہٕ۔ حالانکہ وۄنۍ چھُ وٕچھُن أمِس کِتھ کٔنۍ دِمو، گۄڈٕ چھُ پرزناوُن یہِ کُس چھُ۔ یہِ چھا یہِ ییٚمۍ یہِ أمِس یہِ پٔزۍ پٲٹھۍ یُس اَمیُک اکھ آلہ کار کِنہٕ یہِ چھُ بِچور ماحولس منٛز آمُت؟ امام حسن مجتبیٰ چھُ پننِس مٲلِس نسبت خلیفۃ اللہ، جانشین رسول اکرم صلی اللہ علیہ وآلہ وسلمس متعلق بدگویی بوزان، مگر ونان چھُنہٕ کِہیٖنۍ۔ وۄنۍ کۭتِس کالس کرِ وۄنۍ بِچارٕ؟ أمِس تہِ کۭتِس کالس چھُ وۄنۍ تیوٗتاہ تاپ؟ تہٕ اَکہِ وقتہٕ مۄکلیو أمِس۔ امام حسن، یہِ چھِ طرزِ زندگی۔ امام حسن مجتبیٰ ہن ترٛوو اَسُن، تبسم کوٚرنس۔ دوٚپُس، مےٚ چھُ باسان، ژٕ چھُکھ نہٕ ییٚتیُک کینٛہہ۔ اگر کینٛہہ ضوٚرتھ چھِ، مےٚ وَن۔ پونٛسہٕ چھی ضوٚرتھ، بہٕ دِمَے۔ ہدایت چھے ضوٚرتھ، بہٕ کَرَے۔ اگر کُنیُک گژھُن چھی، تَتیُک معلوٗم چھی نہٕ کوٚت چھُ گژھُن، بہٕ ہاوَے وَتھ۔ اگر کٲنٛسہِ کانٛہہ چھان ژھانٛڈان، مےٚ وَن، بہٕ ہاونَے کَتہِ چھُ۔ اگر مُسافِر چھُکھ، سامان تُل، وَل میون گَرٕ۔ ییٖتِس کالَس پَتہٕ بیٚیِس جایہِ گژھکھ، تیٖتِس کالَس بیٚہہ تٔتھۍ۔ اگر بۄچھِ ہوٚت چھُکھ، سَتہِ سِنۍ کھیٛاناوَتھ بَتہٕ۔ اگر گُرسنہٕ چھُکھ، بہٕ چاناوَتھ میوٗٹھ آب۔ بہٕ کَرَے خدمت۔ ہُہ چھُ اورٕ أمِس مٲلِس خلاف بدکلٲمی کران، نیٚچوٗ چھُنہٕ مٲلِس دِفاع کران، نیٚچوٗ چھُنہٕ وۄتھان شمشیر کڑان۔ مدیٖنس منٛز چھُ خوف، یہِ ہیٚکہِ کینٛہہ تہِ کٔرِتھ، أمِس کُس رَٹہِ؟ یہِ چھُنہٕ چپاتھ أمِس لایان، یہِ چھُنہٕ أمِس یورٕ ناسزا وَنان، یہِ چھُنہٕ أمِس وَنان، ہے، تٔمۍ سٕے گژھِ نہ ییٚتہِ پٮ۪ٹھ ژال۔ نہ کِہیٖنۍ، بَڑٕ اَصٕل تبسُم سان۔ ییٚلہِ وۄنۍ یہِ برخورد گوٚو، یہِ اورٕ چھُ ژھٕنان یہِ شٲمی، دَپان چھِ، مےٚ وَن سا ژٕ، کیٛاہ دٔلیٖلہ چھِ؟ بہٕ چھُسے ژےٚ مٲلِس خلاف یوٗتاہ وَنان، ژٕ چھُکھ نہٕ اورٕ کانٛہہ ردِ عملہ، عکس العملہ نِشان دِوان، ہاوان کینٛہہ۔ بَس نہ، مےٚ چھِ پَتہ، یہِ چھَنہٕ چٲنۍ زبان، ژٕ چھُکھ ماحولَس منٛز ہٮ۪نہٕ آمُت۔ نہ زانہنٕے ژٕ علی کُس چھُ، نہ چھُ تَن ژےٚ سُہ زانٛہہ وُچھمُتُے، نہ چھے ژےٚ تٔمِس سۭتۍ صحبت۔ ژےٚ چھُے کٔمۍ تام ترٛوومُت کیٛاہ تام ذہنَس منٛز، ژٕ چھُکھ تی وَنان۔ یہِ ژٕ کَتہِ چھُکھ مُقصر؟ سُہ چھُ وَنان، بہٕ چھُس شہادت دِوان، ژٕ چھُکھ رسوٗلِ خۄداے سُنٛد نیٚچوٗ۔ کیٛازِ اکھ عام اِنسان ہیٚکہِ نہٕ یہِ کٔرِتھ۔ یہِ مےٚ ووٚن، اکھ عام اِنسان وۄتھِ، سُہ کَرِ حملہٕ۔ یہِ گژھِ نسلِ پاک آسُن، یہِ گژھِ نسلِ رسوٗلِ اکرم صلی اللہ علیہ وآلہ وسلم آسُن، کہِ ییٚمِس خلاف یوٗتاہ یی وَننہٕ، یہِ کۄس طرزِ حیات چھِ؟ اسلامٕچ۔ امیر المومنین ووت گٔے صفین۔ مختلف مرحلہٕ، جنگہٕ برونٛٹھ مختلف مرحلہٕ گٔے۔ اکھ مرحلہ گوٚو یہِ کہِ شام کیو ژَلہِ لیٚکہٕ۔ یِم امیر المومنینس سۭتۍ ٲسۍ، دوٚپُس، یا علی، وۄنۍ برداشت نٮ۪بر۔ یِمن چھُ جنگ کرُن، کٔرِن جنگ۔ اگر یِم لیٚکھ ژھٕنن، سُہ سہل۔ یہِ چھِ تِم کنن بوزان، یہِ چھُنہٕ ہُم کران، نیتس منٛز چھُنہٕ کینٛہہ۔ تِم چھِ سبِ علی کران۔ یِم امیر المومنینس سۭتۍ، تِم چھِ دپان، اسہِ پیٚیہِ دِلس یِہوٚے ٹھنڈک ہِش، أسۍ تہِ ژارو زٕ ژور۔ امیر المومنین چھُ، نہ، مےٚ چھُنہٕ پسند سُہ یُس ناسزا ونہِ۔ اصل سٲنۍ زندگی چھے نہٕ یِژھ۔ أسۍ چھِ قٲتلس دۄد دِوان۔ أسۍ چھِ ہدایتُک ٲخری وقتس تام کوٗشش کران۔ یہِ کرُن چھُنہٕ سانہِ طرزِ زندگی منٛز کِہیٖنۍ۔ کیازِ چھِ کران؟ چونکہ خلیفۃ اللہ چھُ۔ یہِ قرآن کیٛاہ چھُ ونان؟ "انی جاعل فی الارض خلیفہ۔" أمِس خلیفس چھِ گرد کھسان، ماہ رمضان چھُس یِوان، یہِ گرد چھُس تُلان، یِم عبادت چھُ أمِس خلافتس نزدیٖک کران۔ یہِ چھُ گژھان تِمن افرادن نزدیٖک، أمِس چھُ رول ماڈل آسان، یہِ چھُ پنٕنۍ زندگی بناوان تِژھٕے۔ پرواہ کرٕ بہٕ، اگر یہِ چھُ بِچارٕ آلوٗدٕ گوٚمُت، یہِ چھُ نجس گوٚمُت، کمہِ سۭتۍ؟ بد کلٲمی سۭتۍ، بد فکرِ سۭتۍ۔ اگر بہٕ تہِ یی کرٕ، بہٕ تہِ گوٚوُس یُتھُے۔ بہٕ چھُس متقی، بہٕ چھُس پرہیزگار، مےٚ چھُ پنُن پان امہِ نِش پتھ رٹُن، مےٚ چھُ بچاوُن پنُن پان۔ مےٚ چھِ ماہ رمضانس منٛز محنت پانس پٮ۪ٹھ کٔرمٕژ، مےٚ چھِ ماہ رمضانس راتہٕ ہا ڈٲکۍ کٔرمٕژ، مےٚ چھِ ماہ رمضانس منٛز نوٚوُے طرزِ زندگی اپنومُت۔ مےٚ چھُ واریاہ سختی سان پنُن یہِ رٮ۪تھ گُزورمُت۔ مےٚ چھُس نزدیٖک گوٚمُت خۄدایس۔ وۄنۍ کرِ مےٚ نیٚبرٕ کِنۍ کانٛہہ، مثلاً کانٛہہ، بہٕ تُلس تہٕ بہٕ ژارس یورٕ۔ یہِ تُلہِ مےٚ ہیٚرِ، چھکٮ۪م بۄن۔ مےٚ لگہِ پتہٕ خبر کۭتیاہ ساس ؤری تور تام واتنس۔ کہِ روایت چھِ منسوٗب رسول اکرم صلی اللہ علیہ وآلہ وسلم، یُس اکھا لیکھ پرِ، ناسزا ونہِ، تٔمِس پٮ۪ٹھ چھِ بہشتٕچ بویہِ حرام گژھان۔ تھٲیزیو کلہٕ بۄن کُن، پتہٕ وٕچھزیو حال کوٚت ووت۔ ہاں، بعضی چھِ لیکھان 70,000 ؤرین چھِ گژھان دوٗر أمِس نِش بہشتٕچ خوشبو۔ اصلاً یہِ چھُیی نہٕ طرزِ حیات۔ أکِس محب اہل بیت سُنٛد، أکِس مکتب پیرو یا مکتب امیر المؤمنین علیہ الصلوۃ والسلام، نہ، یہِ چھُ مختلف۔ یہِ چھُ مختلف۔ امام حسن مجتبیٰ علیہ السلام چھُ دسترخوان سجاوان، لُکن کران دعوت کھیٚیِو، سۄ تہِ چھِنہٕ دِوان کھٮ۪ن۔ طرزِ حیات چھُ یہِ۔ طرزِ حیات چھُ یہِ کہِ ییٚلہِ امام حسن مجتبیٰ کُنہِ کِنۍ گُزران، اَتہِ اگر کانٛہہ ضروٗرت مند وٕچھان، اگر کانٛہہ مُصیٖبت زدٕ وٕچھان، یِم چھِنہٕ نیران سیوٚدُے کینٛہہ، یِم چھِ رُکان، پتہٕ وٕچھان بہٕ کیٛاہ ہٮ۪کہٕ أمِس نسبت کٔرِتھ۔ صلح امام حسن کیٛاہ اوس؟ صلح امام حسن اوس درد امام حسن علیہ السلام۔ کٕہٕنٛز؟ لُکن ہٕنٛز۔ درد اوس کہِ یُس مقصد اسہِ بناونُک اوس، تِم ہیٚتِن ختم گژھٕنۍ۔ اکھ ماحولا بنیو کہِ تِتھۍ افراد چھِ یِوان ختم۔ وۄنۍ یِم بچیمٕتۍ چھِ، یِم بچاووکھ، اگر اسہِ کۄس بٔڑ ژےٚ بٔڑ قۄربٲنی پیٚیہِ دِنۍ، یِم بچاووکھ، امہِ سۭتۍ تھاوو ضمانت کہِ برونٛٹھ مستقبلس منٛز بنن یِتھۍ افراد۔ مےٚ چھُ امہِ برونٛٹھ تہِ عرض کوٚرمُت کہِ تُہۍ ییٖتیٛاہ واز بوزان چھِو، اگر تُہۍ دفاع ہیٚکِو کٔرِتھ أکِس چیٖزس یُس نسبت امام حسن مجتبیٰ علیہ الصلوۃ والسلام وننہٕ چھُ یِوان، تُہُنٛد سٲرٕے عبادت گژھِ قبوٗل، اگر دفاع ہیٚکِو کٔرِتھ۔ مےٚ چھُ پٔتمہِ لٹہِ تہِ عرض کوٚرمُت کہِ امام حسن مجتبیٰ ہس نسبت چھِ مختلف شنیع الفاظ یِوان استعمال کرنہٕ۔ تہٕ امام حسن مجتبیٰ چھِ زانان کہِ اگر بہٕ یہِ قدم تُلہٕ، بہٕ گژھٕ گۄڈٕنیتھٕے شِکار پننٮ۪ن ہُنٛد، یِم تٔمِس ونان مذل المؤمنین، مومنن ہٕنٛدِ ذلیل کرن والہِ۔ یہِ چھُ تٔمِس پتہ، یہِ چھُ تِمن بالکل باسان، مگر تِم چھِ اکھ بوٚڑ اکھ قدم تُلان، یُس آز ہتہٕ بد ؤری، ییٖژاہ سینچری گُزرِتھ چھِ اَسہِ فِکرِ تران، ییٚلہِ أسۍ بیٚہوان چھِ، صلحِ امام حسن چھِ پران، تَمِکۍ تِم مواد چھِ پران، پتہٕ وٕچھان چھِ کیٛاہ گوٚو۔ آز چھُ اَسہِ تران فِکرِ کہِ نہ، کوٗتاہ صحیح قدم اوس امام حسن مجتبیٰ سُنٛد، کوٗتاہ صحیح قدم اوس۔ کہِ اگر تَمہِ ساتہٕ جنگ گژھِ ہا، کوٗتاہ نۄقصان گژھِ ہا، کم افراد گژھِ ہن قتل، مستقبل کیُتھ گژھِ ہا؟ کیازِ امام حسن مجتبیٰ علیہ الصلوۃ والسلام سٕنٛدِس سیرتس منٛز چھُ اجتماعس پٮ۪ٹھ نظر، اگر یہِ اجتماع دۄہ کھۄتہٕ دۄہ خراب گژھان چھُ، اتھ چھِ شیرنٕچ کوٗشش کرٕنۍ، دگ گژھِ وۄتھٕنۍ۔ طرزِ حیات امام حسن مجتبیٰ۔ لشکر سورُے، کہِ أڑۍ چھِ وُنہِ تہِ ونان، ییٖژ لشکر امام حسن مجتبیٰ سا جنگ کیازِ کوٚرُن نہٕ؟ یہِ ہسا کھوٗژ، نعوذ باللہ۔ أمۍ کوٚر قۭمتھ پننہِ زندگی۔ أمۍ ہسا کُن، دوٚپُن، چلو، امیٖرِ شامٕے بٔنِن خلیفہٕ، مےٚ بچٲیِو۔ یہِ چھُ وٕنکیٚس کِتابن منٛز لیکھِتھ تہِ تہٕ ونان تہِ چھُ۔ امام حسن مجتبیٰ چھِ یِم چیٖز زانان، مگر امام چھُنہٕ آمُت لُکھ مارنہِ یا مارناونہِ۔ امام چھُ آمُت لُکن حیات دِنہِ۔ مُمکِن چھُ اَسہِ یہِ کوٗتاہ فِکر سمجھو نہٕ یہِ کینٛہہ۔ دَپو کیٛاہ، وٕنکیٚس پَزِ ہا، اگر امام حسن مجتبیٰ جنگ کرِ ہا، شہیٖد گژھِ ہا مثلِ امام حسین علیہ السلام، وۄنۍ کیٛاہ گژھِ؟ بجایہِ کہِ تِم شرٲیِط یِم چھِ، تِم چھِنہٕ اَسہِ مدِ نظر کِہیٖنۍ۔ تہٕ امام حسن مجتبیٰ چھُ ہُہ دردِ ہٮ۪وان کٲم، یُس اکھ مۄٹھ وۄنۍ بچیمٕژ چھِ، یُس صحیح معنان منٛز مطیع امام چھِ۔ اگر بہٕ جنگس نیرٕ، گۄڈٕنیتھ یِمن مارن، تِم چھِ یِمے۔ یعنی اکھ چھُ مےٚ تہِ ییٚمہِ دُنیا گژھُن، بیٚیہِ یِم مِشن یِم چلاون، تِمن مارن مےٚ برونٛٹھ۔ پتہٕ روزِ نہٕ کٕہٕنۍ، ناو ہٮ۪نہٕ وول تہِ روزِ نہٕ کٕہٕنۍ۔ تہٕ میٲنۍ شہادت یی نہٕ۔ رہبر فرماوان، صلحِ امام حسن چھِ کِتاب، شیخ آل یاسینن چھِ لیچھمٕژ، ترجمہٕ چھُس کوٚرمُت فارسی پٲٹھۍ رہبر معظم انقلابن، بیٚیہِ چھِنس لیچھمٕژ تَمہِ علاوٕ فُٹ نوٹس۔ واریاہ اصل کِتاب، واریاہ بہتریٖن کِتاب۔ تَتھ منٛز چھِ رہبر مُختٔلِف تقریٖرن منٛز مُختٔلِف جایَن فرماوان کہِ یہِ مؤلف اَمہِ کِتابہِ ہُنٛد ہسا چھُ بہتریٖن جملہٕ وَنان۔ دَپان چھُ، اگر حسن مجتبیٰ اَمہِ دۄہ جنگ کرِ، یہِ گژھِ نہٕ شہیٖد، بلکہِ یِیہِ مارنہٕ۔ شہادتس تہٕ قتل گژھنس چھِ آسمان و زمین فرق۔ امام حسین گوٚو نہٕ قتل، امام حسین گوٚو شہیٖد۔ امام حسین چھُ وُنہِ زِندٕ۔ امام حسن مجتبیٰ اگر یِہے کٲم کرِ، یِیہِ مارنہٕ، یِیہِ قتل کرنہٕ۔ أمِس یی نہٕ شہیٖد وننہٕ، لذا یِم شہادتٕکۍ برکات چھِ، تِم گژھن نہٕ حٲصِل۔ یہِ مؤلف ونان، بہتریٖن قدم یُس امام حسن مجتبیٰ ہن تُل، سُہ گوٚو یہِ کہِ أمۍ بچوو پنُن پان۔ بیٚیہِ تِم لُکھ، یِمو پتہٕ یہِ مکتب پتہٕ برونٛٹھ کُن واتنوو۔ اما امام حسن مجتبیٰ چھِ سٲری یِم الزامات وقتی تہٕ اَڑٮ۪ن سۭتۍ چھُ اصلاً فیس ٹُو فیس کتھٕ گژھان، یعنی یِتھ کٔنۍ چھُنہٕ ہٮ۪کان کتھٕے کٔرِتھ۔ پتہٕ چھِ اَڑٮ۪ن بُلاوان، پتہٕ چھِ تِمن ونان اصلی دلیٖل چھےٚ کیٛاہ۔ أڑۍ چھِ مطمئن گژھان، أڑۍ چھِنہٕ مطمئن گژھان۔ یہِ تہِ چھُ امامس پتہ، یِم مےٚ نزدیٖکی اصحاب چھِ، مُمکِن چھُ تِہنٛدٮ۪ن ذہنن منٛز تہِ گژھِ کہِ یہِ کیٛاہ دلیٖل چھےٚ۔ مگر سورُے کٔرِتھ، کیٛازِ اکھ دگ چھِ، یہِ اجتماع یُس چھُ، یِم مُسلمان یُس چھِ، یِم گژھن بچٕنۍ۔ مُہِم چھُ یہِ، یِم گژھن بچٕنۍ۔ یِم گژھن نہٕ اَکے دۄہ 10,000، 15,000 گژھٕنۍ کِہیٖنۍ۔ یہِ چھُ بچاوُن۔ کیٛازِ ضروٗرت چھِ، ماحول چھُ واریاہ بدلیومُت۔ ییٚتنس امیر المومنینس ممبرن پٮ۪ٹھ لعن یی کرنہٕ، سب یی کرنہٕ، یہِ ماحول چھُ واریاہ گوٚمُت خراب۔ اتہِ کتھٕ کرنہِ اقدار علی، اتہِ کتھٕ کرنہِ اخلاق علی، یِم چھِنہٕ کُنے۔ امیر المومنین چھُ امہِ وقتہٕ منفور ترین شخص۔ جزئی کوفہٕ یِم کینٛہہ پیٖنتۍ چھِ یِم بچیمٕتۍ، اوور آل یُس یپٲرۍ یپٲرۍ حکوٗمت چھِ، تِمو چھِ حکوٗمتٕے کٔرمٕژ امیر المومنین سٕنٛز نفرت پھٲلٲیِتھ۔ خب، امام حسن مجتبیٰ چھِ یہِ نفرت ختم کرٕنۍ، حُبِ علی چھُ أمِس واپس زِندٕ کرُن۔ تہٕ یہِ حُبِ علی چھُ یِمنٕے دِلس منٛز، یِمن یہِ جنگس نِیہِ تہٕ أکسٕے دۄہس منٛز ساسن منٛز گژھن شہیٖد۔ یِمے چھِ أمِس بچاوان۔ تہٕ یہِ مکتب چھُ نَیہِ سرٕ زِندٕ۔ یہِ کیٛاہ چھُ ہاوان اَسہِ؟ کہِ اکھ مؤمن، اکھ متقی، اکھ پرہیزگار، اکھ روزٕ در، اکھ ییٚمہِ ماہ رمضان کہِ تربیت گاہ منٛز تربیت لٔبِتھ نفر چھُ سُہ، یُس نہٕ، یتھ أسۍ أزکٮ۪ن الفاظن منٛز ونان چھِ، خود غرض یا سیلف سینٹرڈ چھُ کینٛہہ، یُس نہٕ پننُے یوت وٕچھان چھُ، بلکہِ ہُمن ہُنٛد چھُ سونٛچان تہٕ کٲم تہِ چھُ اتھ پٮ۪ٹھ کران۔ سُہ عقیٖدٕ یُس خطرس منٛز چھُ، سُہ چھُ بچاونٕچ کوٗشش کران۔ امیر شامس چھِ پتہ کہِ مجبوٗر چھُس بہٕ امام حسن مجتبیٰ نہٕ کینٛہہ۔ تمِچ بہتریٖن دٔلیٖل چھِ بلینک پیپرس پٮ۪ٹھ ساین۔ امیر شام چھُ بلینک پیپر سوزان، سفید کاغذ سوزان، تلہٕ کنہِ چھُ سوزان مۄہر ترٲیِتھ تہٕ دستخطن کٔرِتھ۔ ژٕ کر یہِ ژےٚ لیکھُن چھی، گژھ لیکھ، مےٚ چھُ سُہ منظوٗر، مےٚ چھُ اَکٲے چیٖز ضوٚرَتھ، سۄ گٔے حکوٗمت۔ اَمہِ علاوٕ چھُنہٕ مےٚ ضوٚرَتھ۔ باقٕے یِم ژٕ شرط و شرٲیِط تھاو، بہٕ مانہا یِم یا نہ مانہا، تَتھ چھُس نہٕ بہٕ پابنٛد کینٛہہ، مگر مےٚ چھُنہٕ ضروٗری بہٕ وَنَے ژےٚ یِم لیکھ، ژٕ یہِ لیکھکھ تی چھُ۔ تہٕ امام حسن مجتبیٰ چھُ یوٗتاہ بافہم کہِ یہِ لیکھِ نہٕ تِژھ کتھا یۄس أمِس پگاہ تاریخس منٛز پانس خلاف گژھِ۔ لذا چھِ تِم چیٖز لیکھان یِم بالنفع امام حسن مجتبیٰ علیہ الصلوۃ والسلام چھِ۔ تہٕ ساروی کھۄتہٕ بوٚڑ مُہِم چیٖز چھُ آسان کہِ اُمت چھِ بچاوُن۔ یہِ چھُ طرزِ حیات۔ تُہۍ چھِو ییٚتہِ سٲری بِہِتھ، خۄدا تھٲینو سلامت۔ تُہۍ چھِو سٲری، حالانکہ دعویٰ چھُ اَسہِ سارنٕے، أسۍ چھِ شیعہ امام حسن مجتبیٰ۔ امام حسن مجتبیٰ چھُ بجہِ سطحس پٮ۪ٹھ، لۄکٹِس سطحس پٮ۪ٹھ پننِس أنٛدۍ پٔکۍ یِم لسان بسان چھِس، یتھ سماجس منٛز روزان چھِ، یتھ اُمتس منٛز زندگی کران چھِ، امہِ کٮ۪ن اخباراتن نِش چھِ وٲقف، امہِ کٮ۪ن خبرن نِش چھِ یِم وٲقف۔ اگر باسان چھُس کُنہِ جایہِ اُمتس منٛز گوٚو انحراف، کانٛہہ مُشکِل گوٚو، بعنوانِ فرزند رسول اکرم صلی اللہ علیہ وآلہ وسلم، بعنوانِ امام امہِ مکتب، یہِ چھُ وۄتھان، تدارک چھُ کران کہِ یِم چیٖز گژھن ختم گژھٕنۍ، کوٗشش چھُ کران، حتیٰ اتھ حدس تام کہِ خلافت چھُ ترٛاوُن۔ خلافت چھُ، امہِ کھۄتہٕ بٔڑ قۄربٲنی ہیٚکہِ نہٕ دِتھ کِہیٖنۍ۔ خلافت تام چھُ ترٛاوُن۔ کیازِ بُنیاد ہٮ۪ژن ختم گژھنہِ، بہٕ وَسہٕ بۄن، بہٕ شیرٕ بُنیاد ییٚتہِ نَس میٲنۍ ضروٗرت چھےٚ۔ مُمکِن چھُ بہٕ ہٮ۪کہٕ نہٕ خلیفہٕ بٔنِتھ، بہٕ ہٮ۪کہٕ نہٕ حُکُم چلٲوِتھ کینٛہہ، نہ، مسلہٕ چھُنہٕ کینٛہہ، مگر بُنیاد ہٮ۪کہٕ بہٕ ٹھیٖک کٔرِتھ۔ اَسہِ چھُ ہاوان کہِ اگر تۄہہِ تقوی زندگی کرٕنۍ چھو، یِہوٚے چھُ۔ أسۍ یِم ییٚتہِ نَس بِہِتھ چھِ، اَسہِ کۭتٮ۪ن چھِ پتہ سٲنِس سماجس منٛز کیٛاہ چھُ گژھان؟ اَسہِ کۭتٮ۪ن چھِ پتہ؟ أسۍ کۭتیاہ چھِ تِم یِمن دِلس منٛز یہِ درد چھُ کہِ سٲنۍ سوسایٹی گٔے ختم؟ أسۍ کۭتیاہ چھِ؟ یِمن ییٖژاہ دگ آسہِ، تِم چھِ امام حسن مجتبیٰ سۭتۍ تیٖتیٛاہ، نزدیٖک تیٖتیٛاہ، قریٖب تیٖتیٛاہ۔ یِم بے پرواہ آسن، کیازِ اکھ طرزِ حیات آو بناونہٕ، یُس اسلامس منٛز اوس کہِ اکھ نفر گژھِ بیٚیہِ سٕنٛدِ نفرٕ سٕنٛدِ زندگی نِش باخبر آسُن۔ امر بالمعروف و نہی عن ال، یعنی ژٕ گژھکھ باخبر آسُن سماجس نِش، سماج کٮ۪ن لُکن نِش۔ اتھ منٛز ما چھِ کانٛہہ معروفات کم گژھان، تمیُک امر کرکھ، اتھ منٛز ما چھِ منکرات زیادٕ گژھان، تمیُک نہی کرکھ۔ یہِ گژھی ژےٚ پتہ آسُن۔ پرسنل لایفہِ منٛز نہٕ کینٛہہ، شخصی زندگی منٛز نہٕ کینٛہہ، اجتمٲعی زندگی۔ فلٲنۍ جوان حظ گٔے مُبتلا شراب خٲری منٛز۔ وۄنۍ گژھن سا، وۄنۍ کیٛاہ کرو؟ یہِ چھُ دُنیاہٕے یُتھُے، یہِ چھُ ٲخرٕ زمانہٕ، وۄنۍ یی نا امام زمان۔ سُہ کیٛاہ کرنہِ یی؟ اصل، تٔمِس کیٛاہ شرابن سۭتۍ کرُن؟ وۄنۍ چھا تٔمِس یہِ تہِ شیرُن تہٕ حکوٗمت تہِ کرٕنۍ تہٕ شرٲبۍ تہِ شیرٕنۍ؟ زار گوٚو ژوٚر، بے راہ روی گوٚو۔ خوب حالات سٲنِس علاقس چھُ الحمدللہ، سون علاقہٕ چھُ بس، ییٚتہِ چھِ مسجد تہِ، ییٚتہِ چھِ امام بار تہِ، ییٚتہِ چھِ جماعت تہِ، ییٚتہِ چھُ سورُے، ییٚتہِ چھِ مومِن سٲری، ییٚتہِ چھُنہٕ گژھان کِہیٖنۍ۔ بے خبر، بے خبر، لاپرواہ۔ دیٖنی محافلن برونٛٹھ برونٛٹھ پریکٹس کران، مگر اثر نہٕ کِہیٖنۍ، اثر نہٕ کِہیٖنۍ۔ خوب، اگر کانٛہہ تیُتھ بٮ۪مٲریا لٔج، یۄس پھٔہلہِ، ژےٚ کم تدبیٖر چھی کٔرمٕتۍ تِم کہِ یہِ بٮ۪مٲرۍ گژھِ نہٕ چٲنِس سماجس منٛز اژٕنۍ کِہیٖنۍ؟ کۄس تدبیٖر چھِ کٔرمٕژ؟ کُس چیٖزا چھُ اَسہِ کوٚرمُت؟ اوترٕ وٕچھِو تُہۍ، گرس منٛز روٚٹُکھ اوترٕ باغِ مہتاب۔ چھِ یِوان، یہِ چھُ سُنی۔ سُنی وَنہِ، ہا، یہِ چھُ ہُمِس۔ ہتا گرٕ ہا مۄکلیو۔ یعنی وۄنۍ دِتۍ أکۍ مُسلمانن پنُن گرٕ بعنوانِ فاحشہٕ خانہٕ، تتھ چھُ رٹان پونٛسہٕ، مقصد بنے رۄپے۔ فرمانِ رسول اکرم چھُنہٕ وۄنۍ مقصد کِہیٖنۍ، دیٖنٕکۍ فرمٲیشات چھِنہٕ مقصد کِہیٖنۍ۔ مقصد کیٛاہ چھُ؟ رۄپے۔ ولو چہِ کہِ أسۍ پننِسٕے گرس منٛز اکھ فٲحِشہٕ خانہٕ کرو تعمیٖر، کورِ انوکھ، لڑکہٕ انوکھ، تِم کرن اتہِ گۄناہانِ کبیٖرہ، أسۍ وٹو کلس پونٛسہٕ۔ پگاہ ییٚلہِ یِم پونٛسہٕ ژٔلۍ گژھن، پتہٕ گژھو عمرہ کرنہِ۔ عمرہ چھِنہ خرچاوٕنۍ، چھِنہ یِم کُنہِ نتہٕ کُنہِ جایہِ خرچاوو، ٹوٗپۍ ہن تہِ تھاوو، عمرہ تہِ کرو، چھلو أسۍ یِم سٲری۔ بس کیٛاہ سا، أسۍ چھِ وۄنۍ پاک، کیٛاہ أسۍ آیہِ وۄنۍ مدیٖنہٕ پاک منٛز۔ ژٕ لتہٕ موٚنٛڈ أمِس گرٕ کٔرِتھ، أمۍ سٕنٛدِس قانوٗنس، أمۍ سٕنٛدِس دیٖنس ہے ژےٚ لُرٕ پارٕ کوٚرُتھ، وۄنۍ کیٛاہ کرنہِ ووس قبرِ پٮ۪ٹھ؟ آیا مُقصر چھا یِہوٚے یوت؟ یا وۄنۍ حظ روٚٹ، یہِ حظ گوٚو سالو، وۄنۍ بس پُلیٖسن کٔر ایکشن، تِم تُلِکھ، تِم نِیِکھ۔ اچھا، بڑٕ جان خوابِ غفلتس منٛز چھُ۔ یتھ سماجس منٛز گرٕ فٲحِشہٕ خانہٕ بنن، ژےٚ کیٛاہ گارنٹی چھے باقٕے چھِ ٹھیٖک؟ گرس منٛز چھُنہ توتہِ اکھ چیٖز آسان انسان، بہٕ اگر گرٕ ژانن کانٛہہ، بہٕ سونٛچہٕ 10 لٹہِ، یہِ کُس ژانن بہٕ گرٕ؟ یہِ تہِ چھُ مےٚ وٕچھُن، میانٮ۪ن گرِکٮ۪ن پٮ۪ٹھ گوٚژھ نہٕ اثر پیوٚن۔ اگر مےٚ دوس آسہِ کانٛہہ، سُہ آسہِ نہٕ صحیح نفر کینٛہہ، بہٕ اَنن نہٕ سُہ گرٕ۔ بہٕ سَمکھٕ تٔمِس نیٚبرٕ کَنہِ، گرٕ اَنن نہٕ کینٛہہ۔ کیٛازِ؟ أمۍ سُنٛد اثر پیٚیہِ مےٚ۔ وۄنۍ یُس گرس بنایہِ فٲحِشہٕ خانہٕ، اتھ سماجس منٛز کۄس گارنٹی چھِ مدرسن پٮ۪ٹھ؟ اتھ سماجس منٛز کۄس گارنٹی چھِ یونیورسٹین پٮ۪ٹھ؟ اتھ زمانس منٛز کۄس گارنٹی چھِ باقین چیٖزن، ییٚتنس عموٗم لُکھ یِوان گژھان؟ اتھ کۄس گارنٹی؟ گرٕ چھُ مُقدس، گرٕ چھُ مُقدس، یعنی امہِ کھۄتہٕ مُقدس تریٖن چیٖز وٕچھِو نہٕ تُہۍ کِہیٖنۍ۔ خۄدا چھُ فرماوان، ساروی چھُ، رسول اکرم صلی اللہ علیہ وسلم فرماوان، خۄدا چھُ فرماوان، مےٚ چھُ رویہِ زٔمیٖنَس پٮ۪ٹھ سُہ گرٕ ساروِیو کھۄتہٕ پسنٛد یُس آباد گژھِ خانٛدرٕ سۭتۍ۔ یہِ گرٕ کَمہِ سۭتۍ چھُ آباد گوٚمُت؟ اوترٕ کیٛاہ ووٚنمُت؟ انہرِ چھِ یِوان، دَپان چھِ، شہوت ہسا چھِ، باقٕے چیٖز ہسا چھِ، أسۍ ہسا چھِ یژھان غٲر شرعی طور یِم کامہِ کرٕنۍ۔ تُہۍ ہسا چھِو یِوان، تُہۍ چھِو وَنان، ہے نہ، یِم کٔرِو کِہیٖنۍ، تُہۍ بسٲیِو سا گرٕ۔ تہٕ یِم تۄہہِ یِم جِنسی مسٲیِل چھِ، یِم گژھنو تۄہہِ گرن منٛز حل۔ یی چھا؟ یہِ چھُنہ نُسخہٕ اَتہِ آزمومُت، یِمو چھُنہ خانٛدر کوٚرمُت، اکھ گرٕ چھُنہ بنیومُت، یتھ گرس منٛز ملٲیکہٕ وسان چھِ، یُس گرٕ خانٛدرٕ سۭتۍ انکحتُک پٔرِتھ بنیو، یہِ چھُنہ بنیومُت، وۄنۍ کیٛاہ بنیو یہِ؟ بجایہِ کہِ انسان تربیت گژھن، یہِ بنیو انسان سوٗز، یہِ چھُ اتہِ انسٲنیت زالان۔ کتھ؟ باغہِ مہتاب کتہِ؟ أسۍ کتہِ؟ دوٗر۔ تور تام لگان 40 رۄپیہِ کِراے۔ یہِ چھُ مسلہٕ۔ امام حسن مجتبیٰ ہس پتہٕ پتہٕ پٔکِتھ اگر نہٕ اسہِ یِمن چیٖزن ہٕنٛز فِکر روزِ، یہِ چھُ کتھ۔ سُہ پھیرِ بابہٕ صٲبٕنۍ پٲٹھۍ ونہِ، تُہۍ کم؟ تُہۍ کیٛاہ؟ أسۍ ونو جناب شیٖشہٕ چٲنۍ۔ نہ، مےٚ چھُنہٕ اتھِ یِوان تۄہہِ منٛز سۄ حالتھا پالتھا کِہیٖنۍ۔ یِم ایمن یِم کلام چھِنہ، جملہٕ چھِنہ، یِم چھِنہٕ ہنٛگتہٕ منٛگہٕ کینٛہہ، یِم چھِ بڑٕ توٗلِتھ میٖنِتھ۔ ما انتم، تُہۍ کیٛاہ؟ یہِ حالی شیٖٹ نہ۔ تِمن چھِ علامات، تِم چھِ طریٖقہٕ، تِہُنٛد حیات چھُ الگ، تِہنٛز طرزِ زندگی چھِ الگ، تِہُنٛد آسان ظٲہِر چھُ، تِمن چھِ اکھ صفات، تۄہہِ منٛز چھیی نہٕ تِم، تُہۍ کتھ کٔرِو مےٚ؟ کُس چھُ سونٛچان میون گرٕ چھُ وۄنۍ سیف؟ کُس چھُ سونٛچان؟ وۄنۍ کُس یی یُس اَسہِ بچایہِ؟ کُس یی؟ اکھ امیُک چھُ، چوٗنٛکہِ أسۍ گٔے بے پرواہ اکھ أکِس نِش۔ محلس منٛز چھُ شراب خان۔ وۄنۍ کتہِ کرو أسۍ؟ اکھ نفرا چھُ، وۄنۍ چھا اَسہِ محلہٕ مارُن تٔتھۍ سۭتۍ؟ ہو، ییٚلہِ پتہٕ یِم 20 گژھن، 30 گژھن، 40 گژھن، 50 گژھن، پتہٕ کوٚت گژھن؟ اوٚتام اوس اکوے گرٕ۔ اوٚتام اگر سزا دِمہو، أکسٕے دِمہو، اگر بایکاٹ کرہو، أکسٕے، اگر قدم تُلہو، أکسٕے تُلہو۔ وۄنۍ چھُ تُلُن محلس خلاف، وۄنۍ کُس تُلہِ؟ وۄنۍ چھِ سٲری آلو۔ أکۍ سُنٛد نیٚچوٗ، أکۍ سٕنٛز کوٗر، أکۍ سُنٛد پیٚترٕ بوے، أکۍ سُنٛد پۄپھتُر بوے، سٲری چھِ أتھۍ منٛز مُبتلا۔ اگر کانٛہہ کتھ کرِ، تٔمِس چھِ ونان، "ژےٚ چھی نا فلٲنۍ، ژٕ کتھ چھُکھ مےٚ خلاف کران؟" مۄکلیو، وۄنۍ کُس وتھِ؟ چھُنہ یی؟ یِم سمٲجی یِم بٮ۪مارِ چھِنہ، یِم چھِنہٕ أکِس نفرس لگان، یِم چھِ سٲرسٕے لگان۔ مےٚ کوٚر واریاہ لٹہِ تۄہہِ برونٛٹھ کنہِ عرض کہِ اَسہِ چھُ زہر یِوان کھیٛاناونہٕ مُدریر ؤنۍ ؤنۍ۔ زہر چھُ اَسہِ یِوان کھیٛاناونہٕ مُدریر ؤنۍ۔ اَسہِ چھُ وَنان، یہِ ہسا چھُ ماچھ، مُدُر، میوٗٹھ۔ مگر حقیٖقتس منٛز کیٛاہ چھُ سُہ؟ سُہ چھُ زہر۔ أسۍ چھِ کھٮ۪وان، أسۍ چھِ کھٮ۪وان، اَصٕل پٲٹھۍ چھِ کھٮ۪وان۔ اَسہِ چھُنہٕ فِکرا غم اکھ، بوزو کیٛاہ گژھِ۔ خۄدا رٔچھِن، خۄدا رٔچھِن، خۄدا رٔچھِن۔ پرٛٮ۪تھ کٲنٛسہِ مٲلِس تھٲیِن اَمہِ بدنٲمی نِش محفوٗظ۔ مگر حقیٖقت چھَنہ یِہوٚے۔ أسۍ چھِ وٕنکیٚس ییٚتہِ نَس کران ثواب لوٹان، درٛاے پانَس گٔے جنتی۔ سانہِ کورِ، سانہِ لٔڑکہٕ آسَن پگاہ یِمَن مُصیٖبتَن منٛز۔ پَتہٕ کُس بُتھ دِمو؟ کٔمِس دِمو؟ أمیٖر المومنَس کُس بُتھ دِمو؟ رسوٗلِ اکرمَس کُس بُتھ دِمو؟ چلو، ییٚتہِ سا چھِ بے غٲرت وۄنۍ سٲری، اَکھ أکِس دِمو أسۍ بُتھ۔ اَکھ أکِس دِمو، وۄنۍ کیٛاہ کَرو؟ بہٕ اگر خراب چھُس، بیٛاکھ چھُ میٛانہِ کھۄتہٕ خراب، سُہ چھُ بیٚیہِ سٕنٛدِ کھۄتہٕ۔ وۄنۍ چھِ اَسہِ ہِشی کَتھا، وۄنۍ چھِ اَسہِ گٲنٛز نَس گٔمٕژ، وۄنۍ چھِ أسۍ کَران۔ مگر بِلاخرے أسۍ چھِنہ کُنہِ رَزِ چھِنہ أسۍ گٔنٛڈِتھ۔ تِمَن کُس بُتھ دِمو؟ أمِس اِمامِ حسنِ مُجتبیٰ ہَس کیٛاہ وَنو؟ ژےٚ کٔرٕتھ کٲم، خلافت ترٛٲوٕتھ، لُکن ہُنٛد کیریکٹر بِلڈ اپ کرنہٕ خٲطرٕ کٔرٕتھ ژےٚ کٲم، ژٕ ووتُکھ بۄن، اَتہِ بنٲیِتھ تِم افراد، سُہ صحیح معناہن منٛز یُس اسلام اوس، اخلاق ٲسۍ، تِم کٔرِتھ، اقدار کٔرِتھ قٲیِم۔ أسۍ ٲسی تماشہٕ وٕچھان، ییٖتِس کالس اَسہِ سورُے لوٗٹِتھ نیوٗکھ۔ أسۍ ٲسۍ تیٖتِس کالس تماشہٕ، أسۍ ٲسۍ پرٛاران سانہِ گرِ کر گژھِ۔ پتہٕ بیٚہمو أسۍ کانٛہہ اقدام کرنہٕ۔ یوٗت وٕ تیوٗت بیدار اگر أسۍ گژھو، کِہیٖنۍ چھُنہٕ کرُن۔ أسۍ ہٮ۪کو نہ ہیٚکِو تُہۍ پُلیٖسَس کینٛہہ کٔرِتھ، نہ ہیٚکِو تُہۍ پُلیٖس أنِتھ، نہ ہیٚکِو تُہۍ کُنہِ جایہِ یہِ توقع تھٲوِتھ کہِ تِم کرنو تۄہہِ ٹھیٖک۔ اصلاً و ابداً۔ اصلاً یہِ چھُ سٲنِس، یُس اَسہِ سانہِ خٲطرٕ پروگرام چھُنہ یہِ بناوان تہٕ یہِ بناوان، تَتھ منٛز چھُ یہِ لیکھِتھ، یہِ قوم چھُ ختم کرُن یِتھَے کٔنۍ۔ چوٗنٛکہِ یہِ قوم چھُ أکِس مذہبس پٮ۪ٹھ، أکِس آیڈیالجی پٮ۪ٹھ، اقدارن پٮ۪ٹھ، تِم اقدار چھِ ختم کرٕنۍ۔ تِم مۄکلن تہٕ یِم مۄکلہِ پانے، یِم مۄکلہِ پانے۔ تَتھ چھُ مُختٔلِف طریٖقہٕ وار گژھان، مُختٔلِف طریٖقہٕ۔ اَکھ چھُ یِہوٚے کہِ سماجَس منٛز ترٛاوو منشیات، یِم چیٖز ترٛاوو، سیکس ریکٹس گژھن، سکوٗل، تۄہہِ وٕچھِو تِم تہِ، سکوٗل گٔے مُلوث آرام سان، ساروِیو دوٚپ، اَتھ چھُنہٕ بَلایا، وۄنۍ چھا اَسے پَتہٕ۔ ییٚتہِ یِم چیٖز گٔے، تِمن، تِہنٛدِ علاقٕکۍ کیس چھِ مےٚ نِش، اگر یِن بہٕ ہاوَکھ۔ مسلہٕ چھُ سُے سکوٗل کیس، یَتھ پٮ۪ٹھ تِمو ژھۄپہٕ کٔر۔ خۄدا چھُنہٕ بخشان کینٛہہ۔ ییٚمہِ سۭتۍ سماج گژھِ خراب۔ پرٛٮ۪تھ نٮ۪مازِ منٛز، پرٛٮ۪تھ جمعہ دۄہ، پرٛٮ۪تھ وفاتس منٛز چھِو تُہۍ پران زیارت، زیارتس منٛز چھِو تُہۍ لعن کران، ییٚمۍ ظُلم کوٚر اہلِ بیتن پٮ۪ٹھ، تٔمِس ٲسِن لعنت۔ ٹھیٖک چھا؟ یِمو قتل کٔرۍ، تِمن پٮ۪ٹھ ٲسِن لعنت۔ بیٛاکھ لعنت چھِو تُہۍ کران، سۄ چھِ واپس یِوان اَسی۔ لعنت چھِ تِمن پٮ۪ٹھ، یِمو وُچھ یِم چیٖز، تَمہِ پتہٕ کٔرٕکھ ژھۄپہٕ۔ خوب، یہِ ٲسۍتن خبر کُس، یہِ ٲسۍتن مُجتہد تہِ، یہِ ٲسۍتن امام کُنہِ جماعتُک، کُنہِ تہِ ٲسۍتن، ژھۄپہٕ کٔرٕن، کار ختم۔ بہٕ ہٮ۪کو تۄہہِ ییٚتی ہٲیِتھ کینٛژن 20، 25 ؤرین ہٕنٛز اصل پٲٹھۍ سلسلہٕ یُس آز تام ووت۔ قصوٗروار چھِ أسۍ، یِمو ژھۄپہٕ کٔر۔ اکھ نفر اوس کڑُن، عبرت ٲس دِنۍ۔ أکِس گرس خلاف اوس قدم تُلُن، أکِس شخصس خلاف اوس قدم تُلُن، أکِس شخصیتس خلاف اوس قدم تُلُن، أکِس انسٹیٹیوشنس خلاف اوس قدم تُلُن، أکِس کامہِ خلاف اوس ڈٔٹِتھ روزُن کمسٕے کالس۔ دوٚیِم کرِ ہا نہٕ کٕہٕنۍ۔ ییٚلہِ أکۍ کوٚر، تٔمِس ووٚنُکھ نہٕ کِہیٖنۍ، بیٚیِس میلے شاے، مےٚ کیٛاہ چھُ؟ بہٕ کَمہِ جُرتہٕ ہٮ۪کہٕ بیٚیِس ؤنِتھ، ژٕ مہٕ کر؟ قطعاً۔ سکوٗل سٲنۍ گٔے آلوٗد، اَسہِ کٔر ژھۄپہٕ۔ تَمہِ کھۄتہٕ بٔڑۍ انسٹیٹیوشن گٔے آلوٗد، اَسہِ کٔر ژھۄپہٕ۔ آز وٲتۍ وۄنۍ گرن تام، وۄنۍ کیٛاہ کرو؟ کرو کیٛاہ؟ کِہیٖنۍ۔ گُزر جائے گا، یہِ تہِ نیرِ۔ 10، 15 دۄہ چھِ نٔو کَتھ چھِ روزان، پَتہٕ گژھو أسۍ بیٚیہِ عٲدی۔ پَتہٕ ییٚلہِ اَکہِ گرٕ بَچہِ، حالانکہِ یہِ چھُنہٕ آز، یہِ درٛاو آز۔ یُس تۄہہِ یہِ اوترٕ کیس بوٗزوٕ، یہِ درٛاو آز۔ بہٕ ہٮ۪کو تۄہہِ اَمِچ مِثال دِتھ 90س منٛز، 96س، 97س، 98س منٛز، تَمہِ وقتہٕ۔ مگر چوٗنٛکہِ ژھۄپہٕ کٔرِو، وَنُن چھُنہٕ، وۄنۍ کیٛاہ آسہِ اَتھ سۭتۍ، وۄنۍ تفریٖقہ چھُ بٔلۍ۔ وۄنۍ کھوٚت اَسے یوت، وۄنۍ چھا مے نیرُن رنٛگہٕ منٛز کۄنٛگہٕ؟ یِم چھِ یِتھی، یہِ چھُ محلے یُتھُے، یہِ چھُ گرے یُتھُے۔ آز بنے وۄنۍ سٲری گرٕ یِتھی، وۄنۍ ہے کرو تہٕ وۄنۍ کیٛاہ کرو؟ یِمن مُتعلق ہیٚکہِ نہٕ کٕہٕنۍ تہِ کانٛہہ کٲم کٔرِتھ، جُز یہِ کہِ اَسہِ چھُ پانے کۄٹھٮ۪ن پٮ۪ٹھ وۄتھُن۔ مےٚ چھُ اَمہِ برونٛٹھ تہِ ووٚنمُت، تُہۍ ہیٚکِو نہٕ کِہیٖنۍ کٔرِتھ، اَکھ کٲم ہیٚکِو تُہۍ کٔرِتھ۔ اگر تۄہہِ پننِس محلس منٛز، پننِس گامس منٛز، پننِس علاقس منٛز کانٛہہ چھُ باسان، یہِ نہ چھُنہٕ سیوٚد نفر کِہیٖنۍ، أمِس کٔرِو گۄڈٕ نصیحت، اَصٕل پٲٹھۍ سمجھٲیِو۔ اَکی لٹہِ نہٕ کینٛہہ، 10 لٹہِ، اکھ نفر نہٕ کینٛہہ، 10 نفر۔ یِم ذِمہٕ دار چھِ، یِم گٔژھِو أمِس نِش، دٔپِوس، ہے، یِتھ کٔنۍ ہا چھِ دٔلیٖل، نہ چھُنہٕ جان۔ آو باز بہتر، بہتر۔ آو نہٕ، سوشل بایکاٹ کٔرِو، ترٛٲیِو۔ دٔپِس، وۄتھ حظ نیر۔ کٔرِوُن مجبوٗر، یہِ گژھِ آیسولیٹ گژھُن۔ أمِس گژھِ ترُن فِکرِ، مےٚ کیٛاہ دٔلیٖل چھِ۔ أمِس گژھِ ترُن فِکرِ۔ یِم آلوٗدٕ گٔمٕتۍ چھِ، ہُہ محلہٕ لیولہِ پٮ۪ٹھ ؤتھِو، زٕ ژور محلہٕ ؤنِو، اگر یِم گٔے تہٕ بنٲیِو اکھ ہالا اکھ یا دِیوُکھ اکھ ہالا، أنِوُکھ ایکسپٲرٹ تور، تِم کرن تِمن کاونسلنگ، تِم بنن واپس یِن۔ اگر یہِ کرُن چھُ، نتہٕ اگر پتہٕ ییٚلہِ سانٮ۪ن گرن منٛز آسہِ تمہِ ساتہٕ ونُن چھُ، تیٚلہِ چھِ بدل۔ تہٕ ممبرس پٮ۪ٹھ چھُسو ونان، رُکہِ نہٕ یہِ اگر نہٕ أسۍ یہِ رُکاوو۔ مےٚ کوٚر پٔتمہِ لٹہِ تہِ عرض، یہِ چھِ اکھ کانسپریسی تِژھ، اتھ ہیٚکِو نہٕ اندٕے وٕچھِتھ، اتھ ہیٚکِو نہٕ تُہۍ اندٕے وٕچھِتھ۔ سکوٗل چھُ، یہِ چھُ مشہوٗر معروٗف، مثلاً ییٚتہِ چھِ ڈِسپلن ہیٚچھناوان۔ بہٕ چھُس دَپان، میون نیٚچوٗ، میون کوٗر، یہِ ہسا گژھِ ڈِسپلنڈ بَنٕنۍ، یہِ گژھِ اَصٕل بَنٕنۍ۔ بہٕ چھُسَن یہِ تُلان ترٛاوان اَتھ سکوٗلَس منٛز۔ پانہٕ چھُم پوٚرمُت مثلاً اَمے سکوٗل، بہٕ یُس چھُس تہِ چھُس اَمے سکوٗل۔ بہٕ چھُس آز اَمہِ کِس پرنسپلَس وَنان، ہے، مےٚ چھُنہٕ باسان ییٚتہِ تیُتھ حِسابا یُتھ میٛانہِ وِزِ اوس۔ پرنسپل چھُ وَنان، ہے، کَر ژھۄپہٕ، نیر گژھ صُبحٲے باغَس منٛز، ژٕ وٕچھ چرس کۭتیٛاہ چٮ۪وان ایٹتھٕکۍ۔ یہِ کُس چھُ مےٚ وَنان؟ یہِ چھُ سُہ تَمہِ اِنسٹِٹیوٗشنُک پرنسپل وَنان، ییٚتہِ اگر نَم زیادٕ آسہٕ ہَن، کلاس منٛز ٲسۍ نہٕ دِوان اَژنہٕ، دَپان ٲسۍ واپس نیرِو۔ اگر پٲلِش آسہِ ہا نہٕ بوٗٹس کٔرِتھ، دَپان ٲسۍ واپس۔ دَپان ٲسۍ، وۄنۍ کیٛاہ گژھِ؟ صُبحن یِوان، دَپان ٲسۍ، نہ، یہِ چھُ ڈِسپلنس خلاف۔ پرٛٮ۪تھ دۄہ گژھِ قمیٖض آسٕنۍ چھٔلِتھ، اَتھ گژھِ آسٕنۍ اِستِر کٔرِتھ، ٹاے گژھِ آسٕنۍ لٲگِتھ، بَڑٕ اَصٕل پٲٹھۍ، اَدٕ دِمو تۄہہِ اٮ۪نٹرٛی یوکُن۔ خوب، یِیِو نہٕ، نیٖرِو گٔژھِو۔ آز چھُ تٔتھۍ انسٹیٹیوشنس منٛز تمیُک ہیڈ ونان، "ہے، بہٕ کیٛاہ کرٕ؟ ژٕ چھُکھ نا وٕچھان کہِ ہُتہِ نہ چھُ چرس چٮ۪وان۔" انسٹیٹیوشنٕے گوٚو خراب۔ کینٛہہ انسٹیٹیوشن آیہِ بناونہٕ امہِ خٲطرٕ کہِ یِم کار گژھن، یِم کار گژھن گژھٕنۍ۔ اسہِ کوٚر دامن ترٲیِتھ تتھ welcome, پونٛسہٕ رٔٹۍ، زٔمیٖن دِتُکھ، کھو۔ پگاہ نیرو حجس تہِ انشاءاللہ۔ انسان چھُ دزان خدایس پٮ۪ٹھ۔ یعنی تِم وٮ۪داکھ اہلِ بیتن ہٕنٛز کران فِکرِ۔ دزان چھُ انسان۔ یعنی برونٛٹھ کَنہِ چھُ یہِ وٕچھان، یہِ چھُ غٲر شرعی، غٲر انسٲنی فعل کران۔ برونٛٹھ کَنہِ چھُ وٕچھان۔ پتہ چھُ یہِ چھُ کران غٲر انسٲنی فعل۔ دوستی ژَٹکھٕ نہ، رشتہٕ دٲری ژَٹکھٕ نہ۔ پگاہ کَرِ یہِ دعوت، ژٕ گژھکھ نہ، گژھ۔ وۄنۍ کیٛاہ کَرِ انسان؟ یہِ کَتھ حدس تام چھُ ووتمُت؟ تۄہہِ کھُلاونو ییٚتنَس کانٛہہ سینٹر، اَمہِ سینٹر پٮ۪ٹھ نیرِ پگاہ چرس تہِ، اَتہِ نیرِ شراب تہِ، اَتہِ نیرِ مُختٔلِف۔ یِہوٚے بَنہِ یہِ، تۄہہِ دَپنو دِیِو زٔمیٖن، تُہۍ دِیِو، پونٛسہٕ رٔٹِو، ؤتھِو گٔژھِو حجس۔ تۄہہِ کھۄتہٕ کُس ولی اللہ چھُ؟ یہِ پیٚیہِ تاریٖخس بُگتُن۔ اَمِکۍ نتٲیج نیرن واریاہ۔ یذبح ابناءکم، ترٛاوان۔ چونکہ اَسہِ چھِ فرعونیت قبوٗل کٔرمٕژ، اَسہِ چھُ پننِس خوٗنس منٛز ژٲنٛگمٕژ۔ أسۍ چھِنہٕ بیدار گژھان۔ وۄنۍ یُس وَنہِ، سُہ چھُ بِچارٕ گوٚمُت، أمِس چھُنہٕ وَنُن لایق وۄنۍ کِہیٖنۍ، وۄنۍ چھُ یہِ یی وَنان۔ خوب، أسۍ علمہٕ کَڑو، أسۍ 21ہِم کَرو، أسۍ 19ہِم کَرو، أسۍ 23ہِم کَرو، یہِ زٕ دۄہ کَروا، یہِ اَکھ دۄہ کَروا، یِم ترٛےٚ دۄہ کَروا، یوٗت بوٚڑ مسلہٕ چھُنہٕ یہِ کینٛہہ۔ مےٚ کوٚر اوترٕ تہِ عرض، یِم تُہۍ شبِ قدرس منٛز أنِوُکھ، یِم اَتھٕ زٕ تھوٚد تُلِتھ، چشمو أچھ ہاران، خۄدایس وَنان، "الٰہی العفو"، تِم کَتہِ چھِ؟ تِم کَتہِ چھِ؟ ژٕ چھُکھ اَکہِ شبہٕ خٲطرٕ طوٗفان تُلان، نہ سا، یِم گژھی گژھُن 21۔ ہُہ ؤریَس چھُے ژےٚ باقیَن شبن دۄہَن منٛز ہُمن نِوان پانَس کُن، تَتھ پٮ۪ٹھ چھُکھ نہٕ ژٕ کِہیٖنۍ کران۔ بے غیرتی ہُنٛد حد، بے غیرتی ہُنٛد حد۔ حالانکہ کٲشِر پٲٹھۍ چھِ اَکھ مِثال، بہٕ وَنہٕ نہٕ سۄ کینٛہہ، کیٛازِ سۄ چھَنہٕ اَتھ لایق کینٛہہ۔ پانے دِوان پننہِ بربٲدی ہُنٛد سامان کرنہٕ خٲطرٕ۔ رۄپے بنے مقصد، یِتھ کٔنۍ أمِس گرٕ وٲلِس، أمِس تہِ آسہِ ہا رۄپے وۄپے دِوان، یِتھے کٔنۍ۔ پٔتمہِ لٹہِ تہِ کوٚرُم عرض، زٔمیٖن چھِ دِوان وٕنکیٚس، رۄپے چھِ رٹان۔ اب زیادٕ کھۄتہٕ زیادٕ وۄنۍ ییٚلہِ رۄپیس 50 لچھ، 60 لچھ رٔٹۍ، منٛزن گژھِ 6 لچھن حجس تہِ، وۄنۍ کیٛاہ گژھٮ۪س؟ تتہِ چھُکھ تٔمِس ووٚنمُتُے، ژٕ آکھ ماجہِ ہٕنٛدۍ پٲٹھۍ، یِتھ کٔنۍ ماجہِ زاکھ، تِتھے کٔنۍ آکھ چھٔلِتھ۔ یُس أمۍ مرکز قٲیِم کرناونس منٛز تعاوُن کوٚر، یہِ تتھ منٛز گژھِ، سُہ کٔمۍ سٕنٛدِس نکھس چھُ؟ اَسہِ چھُ تھوٚومُت شیطان تہِ رٲضۍ، خۄدا تہِ اَتھس کٮ۪تھ۔ پکناوان چھِکھ دۄشوے سۭتۍ سۭتۍ۔ جنتٕکۍ تہِ چھِ حقدار، جہنمس گژھِ شیطان۔ یہِ دیٖنا کتہِ چھُ، یہِ چھُنہٕ تران فِکرِ کِہیٖنۍ۔ ییٚلہِ کہِ وٕنکیٚس پوٗرٕ دُنیاہس منٛز یہِ مُسلمانن تہٕ اسلامس خلاف یہِ کانسپریسی چھِ۔ وۄنۍ ییٚتنس نہٕ یِمن نہٕ اسلام فِکرے توٚرمُت، تِم چھِ پھساوٕنۍ آسان سہل۔ یِم چھِ کٔژن تام چیٖزن منٛز تھٲومٕتۍ یِمو بنٛد، یِم کرن تی مۄکلاوان۔ وۄنۍ ییٚتنس کانٛہہ تفکر وول قوما چھُ، یُس ریزسٹ کران چھُ، تٔمِس چھُ ژھٕنان مٲرِتھ۔ تٔمِس چھِ کران جسمی لحاظ تہِ آزار۔ خوب، یہِ تہِ آسیو تۄہہِ بوٗزمُت اوترٕ، مسجد اقصاہس منٛز گوٚو اَتہِ بیت المقدس منٛز تِم نٮ۪ماز گُزاران، نٮ۪ماز پران۔ ٹوٗرِسٹن چھُ یُن، یِم چھِ بنٲومٕتۍ صفہٕ، یِم آیہِ صفے تُلنہٕ۔ یہِ آیہِ اوترٕ اکھ پیوٗنٛتاہ اکھ آو کہِ سارنٕے جاین گوٚو، ہے، ٹویٹر ہینڈلن پٮ۪ٹھ کھٲلِو، فیس بُکن پٮ۪ٹھ بنٲیِو سٹیٹس، واٹس ایپس پٮ۪ٹھ کٔرِو شیئر۔ ظُلم ہسا گوٚو، یُتھ ظُلم چھُ تِمن سۭتۍ خبر کوٗتاہ گژھان، یُس نہٕ کُنہِ میٖڈیاہس پٮ۪ٹھ یِوان چھُ۔ یہِ چھُنہٕ یِوٲنی۔ خوب، أسۍ چھِ پانہٕ وٕنکیٚس مُصیٖبت زدے، أسۍ کیٛاہ کرو وۄنۍ یِمن؟ اَمے کوٚر اَتھ ؤریَس منٛز اکھ دۄہ تھووُکھ، بُتھِ تھووہس فلسطیٖن، مگر تمام یِم ظُلمس منٛز قوم دُنیاہس منٛز چھِ، تِہُنٛد تھووُکھ اکھ دۄہ۔ تتھ تھووُکھ ناو یوم القدس۔ یوم القدس۔ یہِ چھُ آواز اکھ، بُتھِ چھُ اتھ اکھ، بُتھِ چھُ ناوس قدسہٕ کِس، مگر یہِ چھُنہٕ قدسٕے یوت، یہِ چھِ یِم سارے یِم آز گژھان چھِ۔ مارُن چھُنہٕ یہِ کہِ تِمن لٲیُکھ، تِمن مارن، تِمن چلاون گوٗلۍ۔ ییٚمہِ پتہٕ کیٛاہ چھُ؟ ییٚلہِ غٲرتھٕے موٗد، مول کٕنہِ کورِ، کور کٕنہِ، اوترٕ گوٚو بیٛاکھ مٲلۍ مٲر کوٗر۔ وۄنۍ کتہِ انوکھ یِم افراد، وۄنۍ کٔمِس نِش چھِ أسۍ محفوٗظ؟ امہِ سارے کہِ خلاف یُس یہِ گژھان چھِ عالمی سطحس پٮ۪ٹھ، امہِ دۄہ چھِ أسۍ مناوان یومِ۔ یُہس چھُکھ تھوٚومُت یہِ، چوٗنٛکہِ ہُہ جمعہ چھنہٕ پتہ سۄ جمعہ عیٖد آسیا، 29ہِم آسیا، کیٛاہ آسیا، لذا کوٚرُکھ یہِ نوٚو جمعہ، یُس پگہُک جمعہ چھُ، یہِ چھُ بعنوانِ یومِ قدس۔ بقولِ امام خمینی رضوان اللہ تعالیٰ علیہ، وٲجِب چھُ اتھ منٛز گژھِ شرکت کرٕنۍ، وٲجِب چھُ۔ کیٛازِ یہِ چھُ مُہِم اکھ چیٖز، مُہِم اکھ چیٖز۔ تہٕ انشاءاللہ نَیہِ جمعہ یِتھ کٔنۍ ییٚتہِ آسان چھُ، نٮ۪مازِ پتہٕ اَتہِ خمینی چوک پٮ۪ٹھ سٲری ییٖزیو، شرکت کٔرۍزیو۔ وۄنۍ اگر نہٕ ہُتھ کٔنۍ ہیٚکِو کٔرِتھ، توتہِ وۄنۍ اَسہِ کٔرِکھ ییٚتہِ قُدس أنٛدری أنٛدری خبر کۭتیٛاہ۔ تہٕ وۄنۍ بنان چھُ اَتہِ نَس ما گژھِ خۄداے سٕنٛز کانٛہہ رحمتہ ما گژھِ نٲزِل، أسۍ تہِ ما گژھو تھوڑا بہت بیدار، کہِ أسۍ تہِ وٕچھو أسۍ کیٛاہ کرو پننٮ۪ن اسرٲیلین سۭتۍ، أسۍ کیٛاہ کرو پننٮ۪ن یِم اَسہِ یہوٗدۍ تفکرا أنٛدرٕ پھٲلیومُت، أسۍ کیٛاہ کرو؟ تِم چھِ پانہٕ مُقدس، أسۍ ژھٕنِکھ خراب کٔرِتھ۔ تَتھ منٛز گژھِ شرکت کرٕنۍ، یِتھ کٔنۍ پرٛٮ۪تھ ساتہٕ کران چھِ۔ تہٕ انشاءاللہ سُہ چھُ عالمی سطحس پٮ۪ٹھ آسان، پرٛٮ۪تھ کانٛہہ چھُ پننہِ پننہِ جایہِ پنُن کنٹریبیوشن اَتہِ نَس دِوان۔ بیٚیہِ چھِ یِنہٕ واجنہِ شبِ قدر، تہٕ غنیٖمت چھُ، دیو خۄداے یِموٕے شبِ قدرو بجایہِ اَسہِ بنایہِ اِنسان واپس۔ کیٛازِ وۄنۍ یِم اَسہِ حرکت گژھان چھِ، تہٕ یۄس بے پروٲہی تہٕ غٲر ذِمہٕ دٲری تہٕ یُس سون وۄنۍ رویہِ چھُ، یہِ چھُنہٕ اِنسانن ہُنٛد، قطعاً چھُنہٕ یہِ اِنسانن ہُنٛد۔ تہٕ خصوٗصاً یِم پانس آسان، أسۍ چھِ مکتبِ اہلِ تشیعس سۭتۍ، اصلاً تِہُنٛد چھُنہٕ یہِ رویہِ۔ تہٕ وۄنۍ کیٛاہ گوٚو، کیٛاہ نہٕ گوٚو، وۄنۍ چھُ یِم شب ترٛےٚ کوٗشِش چھِ کرٕنۍ کہِ یِتھ کٔنۍ عرض کوٚرُم، یَتھ منٛز چھُ اِنسان سرعت سان بدلان۔ ساسن ؤرین منٛز یہِ بدلو، ساسن رٮ۪تن منٛز یہِ بدلو، تہِ بدلو أسۍ یِمن شبِ قدرن۔ خوب، یہِ چھو تۄہہِ پتہٕے، گۄرٕ چھِ زٕ، اَڑٮ۪ن چھُ برٛٮ۪سوار، اَڑٮ۪ن چھُ جمعہ۔ شبِ قدر تہِ چھِ یِتھَے کٔنۍ۔ یِتھ کٔنۍ بہٕ کَرو بیٚیہِ عرض، اَمہِ سۭتۍ گوٚو نہٕ، یعنی نہ چھِ لڑٲیی، نہ چھُ یہِ کِہیٖنۍ۔ اوترٕ اوس بیٛاکھ افواہ گوٚمُت، ییٚلہِ 14ہِم زوٗن ٲس نا اوترٕ شامَن، لُکو اوس کوٚرمُت نا کَلہٕ ہیوٚر کُن 40 ڈگری اینگلَس منٛز۔ ہاے ہے، یے چھُ 14ہِم۔ ٲسۍ تِم کران حساب، وۄنۍ چھا برٛٮ۪سوار اوسا کِنہٕ جمعہ۔ مےٚ ووٚن أکۍ عزیٖزَن، دوٚپمَس، "تا، یِتھ کٔنۍ سُہ دوٚیمیُک سُہ ہلال یُس وَنان ٲسۍ، آز چھُ دوٚیِم، سُہ تہِ اوس نہٕ مِلاک شرعاً، یِتھَے کٔنۍ چھِنہٕ یہِ 14ہِم زوٗن تہِ شرعاً مِلاک کینٛہہ کہِ تُہۍ ؤنِو آز 14ہِم، برٛٮ۪سوار اوس نہٕ گۄڈٕ، جمعہ اوس گۄڈٕ، لذا چھُ آز۔" نہ، یہِ چھُ اطمینانَس پٮ۪ٹھ۔ یِمَن برٛٮ۪سوارِ دۄہ اطمینان بیوٗٹھ، تِمَن چھُ برٛٮ۪سوار گۄڈٕ۔ یِمَن جمعہ دۄہ اطمینان گوٚو، تِمَن چھُ جمعہ دۄہ گۄڈٕ۔ اتھ چھنہٕ نہ لڑٲے، نہ چھُ اتھ کانٛہہ تیُتھ طوٗفانا کِہیٖنۍ۔ یہِ چھُ اطمینانس پٮ۪ٹھ، أمِس یُتھ اطمینان گوٚو، حتیٰ کہِ مراجع کرام چھِ لیکھان، یہِ ژٔنٛدٕر وٕچھُن، یُس نہ پتہٕ 30ہمہِ وٕچھان چھِ، امیُک بوٚڑ آسُن، یِتھ کٔنۍ مےٚ عرض کوٚر، یہِ نسا چھُنہٕ شرعاً کانٛہہ تغیٖر تبدیٖل گژھِ نہٕ، یہِ گژھِ نہٕ، یہِ تَتہِ نَتھ یہِ اوس دوٚیِم، راتھ اوس گۄڈٕنیُک۔ وۄنۍ اگر کٲنٛسہِ أتھۍ پٮ۪ٹھ اطمینان، سُہ کٔرِن پننِس اطمینانس پٮ۪ٹھ عمل۔ خوب، کوٗشِش چھِ اَسہِ کَرٕنۍ احیا کَرنٕچ، کوٗشِش چھِ اَسہِ کَرٕنۍ یِم شبِ قدر گژھو أسۍ اَصٕل پٲٹھۍ زِندٕ کَرٕنۍ۔ خوب، خۄدایَن اگر توفیٖق دیُت، شۄنوَے کَرو، مسلہٕ چھُنہٕ کِہیٖنۍ۔ وۄنۍ ییٚلہِ وُمرِ شۄنٛگۍ تہٕ وۄنۍ کیٛاہ گژھِ یِمو شیٚیو شَبو سۭتۍ؟ کُس طوٗفانہ گژھِ؟ یہِ چھُنہٕ مسلہٕ کینٛہہ۔ البتہ ییٚتہِ اِمام بارَس منٛز یِتھ کٔنۍ حسبِ قدیٖم آسان چھُ، سُہ آسہِ جمعہ کہِ حساب اجتمٲعی، یعنی سۄ یی شاید شبِ بوموار، شبِ بوموار آسہِ 19ہِم شب، شبِ برٛٮ۪سوار آسہِ 21ہِم شب، شبِ بٹوار آسہِ 23ہِم شب۔ خوب، یِمن توفیٖق آسہِ، انشاءاللہ۔ اَمہِ مطلب گوٚو نہٕ، مثلاً، وۄنۍ یِم کالہٕ چھِ، تِمن گژھُن چھُ حرام، نہ۔ اگر کالہٕ تہِ چھُ، تور تہِ گوٚو، تٔتی زن گژھِ دُعا قبوٗل، اَتھ کیٛاہ چھُ؟ مسلہٕ چھُنہٕ۔ تہٕ دوٚیِم چھُ سوال گژھان، کیٛاہ تام نیاز حظ چھُ کَرُن۔ مےٚ یِتھ کٔنۍ عرض کوٚر، یہِ چھُ اطمینانَس منٛز، اَتھ چھُنہٕ۔ لُکھ دَپان، اگر وۄنۍ اوٚتام ٲسۍ ترٛٮ۪نٕے شَبَن کھٮ۪وان، وۄنۍ اگر شٮ۪ن شَبَن کھیوٚو تہٕ اَسہِ تہِ کَتہِ کھُلوو؟ اگر لگاتار 6 دۄہن أسۍ وازوان کھٮ۪مو تہٕ یہِ چھُ برکتٕے ہیٚرِ۔ تِمن نہٕ فِکر کِہیٖنۍ۔ بس تیُتھ قٕصہ چھُنہٕ یہِ کینٛہہ، دَپہِ اِنسان ہسا، گوٚو، ییٚمِس یُتھ اطمینان چھُ، سُہ کَرِ تَمہِ حِسابہٕ۔ اگر تٔمِس نظرِ معین آسان، نتہٕ اگر مُستحبی نظر چھُ، سُہ ہیٚکہِ اورٕ یورٕ، تَتھ چھُنہٕ مسلہٕ کِہیٖنۍ۔ تہٕ کھٮ۪نَس کَرِ نہٕ کانٛہہ اِنکار کینٛہہ۔ مثلاً راتھ اوس اَڑٮ۪ن، مےٚ حظ چھُ 21 شب، اَڑٮ۪ن چھُنہ اَسہِ کالہٕ، اَڑٮ۪ن چھُ صُبحن، لُکھ کَران بِچٲرۍ جشن، کالہٕ تہِ چھُ بَتہٕ کھیوٚن، صُبحن تہِ چھُ بَتہٕ کھیوٚن۔ مسلہٕ چھُنہٕ کینٛہہ۔ مسلہٕ چھُ، آیا یِمن شبن منٛز چھا أسۍ استفادٕ کران کِنہٕ نہٕ؟ أسۍ چھا پننِس نفسس کُنہِ پٲٹھۍ چھلان کِنہٕ کبابو تہٕ تبکھ ناٹو سۭتۍ چھِن دفن کران؟ مسلہٕ چھُنہٕ کینٛہہ۔ اصل پٲٹھۍ عبادت کرٕنۍ، کٲنٛسہِ گیلنہٕ روٚستُے عبادت کرٕنۍ، کٲنٛسہِ طعنہٕ دِنہٕ روٚستُے عبادت کرٕنۍ، اکھ أکۍ سٕنٛدٮ۪ن مجلسن منٛز شرکت کرٕنۍ، آہوزٲری کرٕنۍ، استغفار کرُن۔ دیو خۄداے یِمو شب قدر کیو برکت سانٮ۪ن گۄنہن کرِ گُزران۔ پروگرام آسان، شرکت کرٕنۍ پرٛٮ۪تھ کُنہِ منٛز، اتھ منٛز چھُنہٕ بناوُن یہِ فرقہٕ قٕصہ کِہیٖنۍ۔ اتھ منٛز چھُنہٕ، ییٚمِس اطمینان برٛٮ۪سوار چھُ، تِمن چھُ پننہِ حساب پکُن، ییٚمِس اطمینان جمعہ چھُ، تِمن چھُ پننہِ حساب، برادری گژھِ نہٕ کِہیٖنۍ۔ 21 دۄہ یُس آسان چھُ شہادت امیر المؤمنین علیہ الصلوۃ والسلام، سۄ مجلس چھِ آسان، سۄ گژھِ برٛٮ۪سوار، برٛٮ۪سوار دۄہ ییٚتہِ انشاءاللہ، یِتھ کٔنۍ آسان حسب قدیم آز چھُ۔ تہٕ بوٚڑ اکھ وسیلہ چھُ اَسہِ امیر المومنین۔ أسۍ چھِ أمۍ سٕنٛدے ویرِ آمٕتۍ سٲری۔ اَسہِ چھُ پرزناوان تہِ کانٛہہ، نۄم ہسا گٔے امیر المومنین سٕنٛدۍ شیعہ۔ شب قدر چھِ، امیر المومنین سٕنٛز شہادت چھِ۔ خوب سعی کرو، تلاش کرو، کوٗشش کرو، یہِ عظیٖم انسان انوون بارگاہ خداوند متعالس منٛز شفیع۔ یہِ اسہِ حالت چھِ، خدا کرِ اتھ حالتس تغیٖر۔ یہِ حالت چھنہٕ واللہ صحیح۔ یعنی مےٚ چھُ پھِرِ پھِرِ پٮ۪وان یاد، یا علی، أسۍ چھِ چٲنۍ شیعہ۔ امیر المومنین ونہِ، نہ، تُہۍ چھِو نہٕ شیعہ۔ اگر اسہِ سۭتۍ تہِ یی گوٚو، أسۍ لوو نہٕ کِہیٖنۍ۔ لذا توسل کرُن أمِس جنابس کُن، أمۍ سٕنٛز عبادت، أمۍ سٕنٛز جاے گاہ یۄس جناب امیر المومنین، أمِس سۭتۍ توسل کرُن خداے سٕنٛدِ بارگاہہِ منٛز۔ اُمید چھِ انشاءاللہ سٲری کار گژھن درست انشاءاللہ، مگر دِلہٕ سۭتۍ چھُ منٛگُن۔ امیر المومنین ترٛٲیِتھ اگر تُہۍ کُنہِ جایہِ گٔژھِو، تُہۍ کوٚت گٔژھِو؟ چھےٚ کۄس جاے؟ پیغمبرس نِش تہِ چھُ گژھُن، سُہ تہِ چھُ گژھُن اَمے دروازٕ۔ خۄدایَس نِش تہِ چھُ گژھُن، سُہ تہِ چھُ گژھُن اَمے دروازٕ۔ یِم شبِ ضربت چھُ، شبِ شہادت چھُ، یِم دۄہ چھِ، بہتر چھُ اَتھ منٛز محنت کَرٕنۍ، مشقت کَرٕنۍ، خۄدایَس برونٛٹھ کَنہِ گژھُن، آہ زٲری کَرٕنۍ۔ یہِ جناب وسیٖلہٕ اَنُن، أمۍ سٕنٛدِ برکت کَرِ اَسہِ خۄدا گۄناہَن گُزران۔ سانٮ۪ن تمام یِم ییٚمہِ دُنیا گٔے، سٲنۍ اسلاف، بزرگان، تِمن کرِ محشوٗر با محمد و آلِ محمد۔ یہِ سٲنۍ عبادت تھایہِ قبوٗل، یِم سٲنۍ ناقص روزٕ تھایہِ قبوٗل۔ تہٕ ببرکتِ امیر المؤمنین علیہ الصلوۃ والسلام دُنیاہس منٛز مشہوٗر تہٕ ٲخرتس منٛز کرِ اَسہِ محشوٗر با امیر المؤمنین علیہ الصلوۃ والسلام۔ ربنا تقبل منا انك انت السميع العليم۔ إلهي بحق الحسين وجده وأبيه وأمه وأخيه والأئمة المعصومين من ذريته وبنيه. اللهم عجل فرج ولينا صاحب الزمان. اللهم اجعلنا من أعوانه وأنصاره ومن شيعته ومواليه. اللهم اجعلنا من المستشهدين بين يديك. الهی عاقبت ایمان کر اسہِ عطا، از سلب ایمان دِ نجات، از موت فجأہ و سوء قضا دِ نجات، از فتنہ آخر الزمان تھاو در امان، نعمات کر فراوان، تجارتن، زراعتن، مکاسبن کر برکت، برکات زمین آسمان کر روزی، بیمارن بخش شفا، مریضن کر مداوا، قرضدارن کر قرض ادا، حوائج ملتمسین تھاو روا۔ خداوندا، بحق محمد و آل محمد سانٮ۪ن جسمٲنی روحانی دادٮ۪ن کر پننہِ لطفُک دوا۔ خداوندا، بحق کریم اہل بیت امام حسن مجتبیٰ علیہ الصلوۃ والسلام، یِم یتھ مجلس منٛز بیمار چھِ، یِم نظرن تل بیمار چھِ، یِمو بیمارو بیمار دارو التماس کوٚر، تِمن سارنٕے کر شفایہِ کامل عاجل عطا۔ حج بیت اللہ، زیارت قبر پیغمبر و ائمۃ المعصومین کر اسہِ نصیب۔ شفاعت تِہُنٛد کر روزی۔ از نار جہنم دِ نجات، بہشت کر روزی۔ از فشار قبر، از عذاب قبر دِ نجات۔ علماء اعلام، حجج الاسلام، آیات عظام، مخصوصاً آیت اللہ العظمیٰ سیستانی تھاوُن بصحیح و سلامت۔ خداوندا بحق ابی عبداللہ الحسین، ولی امر المسلمین امام خامنہ ای تھاوُن بصحیح و سلامت۔ یِمن کر عمر طولانی با شرف و کرامت عطا۔ جمیع مؤمنین مؤمنات یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ مجلس ہٕنٛدۍ ذکور و اناث یِم پننہِ جوارس کُن نیٖتھکھ، تِمن کر رحمت و مغفرت۔ خداوندا آغا صٲب کرُن غریق در بحر رحمت۔ علماء اعلام، حجج الاسلام، آیات عظام، ذوی الحقوق، اساتید، مراجع کرام، مخصوصاً امام خمینی کرُن ساکن در اعلیٰ علیین۔ خداوندا مےٚ حقیر سٕنٛدۍ اسلاف، مخصوصاً جد اعلیٰ، جد امجد، والد ماجد میون تہِ کرُن ساکن در اعلیٰ علیین۔ تِم سٲری کرُکھ با محمد و آل محمد محشور۔ قبر تِہنٛز کر پُر نور، روح تِہنٛد کر پننہِ نام اکرام تہٕ مجلس ثواب سۭتۍ مسرور۔ بحرمت سورۃ الفاتحہ التماس۔